السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وأن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. أما بعد، فيقول الله تعالى: واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. وقال رسول الله صلى الله عليه وسلم: الأرواح جنود مجندة، ما تعارف منها ائتلف، وما تناكر منها اختلف. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر للحاضرين منا والغائبين والأحياء والميتين، واغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا ولكافة المسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، ییٚمۍ اسہِ یتھ عظیم تہٕ جلیل مجلس اندر بیہنُک توفیق دیُت۔ دعا کرو ربس کُن، ربا سٲنۍ یہِ حاضری کر قبول۔ اسہِ کر ییٚمہِ مجلس ہٕنٛدِس اجرس تہٕ ثوابس امیدوار۔ بیٚیہِ دِ اسہِ یتھ مجلس اندر رُت سمجھنُک توفیق۔ بیٚیہِ بناو ربا یہِ سمُن سانہِ خٲطرٕ گۄنہن ہُنٛد کفارٕ، بیٚیہِ تمام مشکلاتن تہٕ مصیبتن ہٕنٛدِ خٲطرٕ خاتمُک سبب۔ بیٚیہِ کرو دعا ربس کُن، ربا اسہِ سارنٕے کر مغفرت، سانٮ۪ن والدینن، سانٮ۪ن اساتذہ کرامن تہِ کر مغفرت۔ یتھ زمانس منٛز یِژھن نشستن ہُنٛد انعقاد کرُن، امہِ پتہٕ یِمن اندر بِہُن، یہِ چھِ اکھ پٔزۍ پٲٹھۍ شانہٕ واجِنۍ تہٕ ہمت واجِنۍ کٲم۔ تتھ چھِ واریاہ اسباب۔ تِمن اندرٕ چھُ اکھ سبب کہِ یُس زن کانٛہہ تہِ ٹاپک ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یتھ زمانس منٛز، اگر أسۍ دپو اتھ متعلق گوٚژھ اسہِ رہنمٲیی، وعظ و تبلیغ، اسہِ چھُ وٕنکیٚنس نیٹ کِس صوٗرتس اندر اکھ بوٚڑ بارٕ خزانہٕ، علمُک خزانہٕ موجوٗد، اسہِ میلہِ یتھ تہِ زبٲنۍ اندر أسۍ ژھانٛڈو، تتھ زبٲنۍ اندر نیرن اسہِ کُنہِ تہِ ٹاپکس پٮ۪ٹھ تفصیلی بیانات۔ اگر کانٛہہ انسان دپہِ، مےٚ گوٚژھ انگریزیس منٛز، سُہ تہِ چھُس میسر، عربیس منٛز، سُہ تہِ چھُس میسر، اردوس منٛز، سُہ تہِ چھُس میسر، کٲشرِس منٛز تہِ چھُس میسر۔ یِمن حالاتن اندر مجلس منعقد کرٕنۍ، امہِ پتہٕ مجلسہِ اندر بِہُن، یہِ چھِ واقعی اکھ بٔڑ شانہٕ واجِنۍ کٲم۔ تِکیازِ ییٚمہِ ساتہٕ کِتابہٕ لیکھنہٕ آیہِ، بہٕ کرٕ ضروٗر تتھ کُنتھ اِشارٕ، دپان چھِ ییٚلہِ امام احمد بن حنبل رحمۃ اللہ علیہن وننہٕ آو کُنہِ کِتابہِ متعلق، حالانکہ تِمو چھِ پانہٕ تہِ کِتابہٕ لیچھمٕژ، مگر آغازس منٛز چھُ یہِ تِہُنٛد کلام نقل کہ تِمو دوٚپ جواب، من وضعه هذه بدعة۔ فرمووُکھ، یہِ کِتاب کٔمۍ لیچھ، یہِ گوٚو بوٚڑ بدعت۔ یہِ چھُ امام احمد بن حنبل رحمۃ اللہ علیہ فرماوان۔ پتہٕ چھِ علماء کرام تِہنٛدِس اتھ فرماونس کران تشریح و توضیح۔ تِمو کیازِ فرموو یہِ کہِ کِتاب کٔمۍ لیچھ، یہِ ہسا چھُ بدعت؟ یہِ اوس تِہُنٛد آغازُک دور، یتھ اندر تِمو یہِ فرموو۔ تِہُنٛد مطلب اوس تمہِ ساتہٕ یہِ فرماونہٕ اندرٕ، لوٗکھ ترٛاوَن علم تہٕ عالمن ہٕنٛز مجلس، امہِ پتہٕ کرن تِم مکمل پٲٹھۍ کِتابن کُن رجوع۔ تِم بناون کِتابے پننہِ خٲطرٕ مرشد تہٕ گائیڈ تہٕ رہنما۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ یِیا خٲر وجوٗدس؟ خٲر یی، مگر شر آسہِ تمہِ کھۄتہٕ زیادٕ۔ تِکیازِ یہِ چھِ عربیس منٛز کہاوت کہ من كان شيخه كتابه غلب خطؤه صوابه۔ ییٚمۍ سٕنٛز اُستاد تٔمۍ سٕنٛز کِتاب چھِ آسان، تٔمۍ سُنٛد صحیح چھُ آسان کم، تٔمۍ سُنٛد غلط چھُ آسان زیادٕ۔ تِکیازِ کِتاب کرِ بیان، مگر شیرِ سنبھالہِ نہٕ أمِس پرن وٲلِس۔ یہِ چھُ اکھ بوٚڑ بارٕ فرق۔ تُہۍ چھِو وٕچھان، اتھ متعلق چھِ بیٚیہِ علماء یہِ تہِ فرماوان کہ لا تطلب العلم من صحفي۔ فرمان، صحفیس نِش ٲسۍزیو نہٕ علم رٹان۔ صحفی گوٚو یِہوٚے یُس صرف کِتاب پرست آسہِ ہن۔ یہِ چھُ بس کِتاب پران، یہِ چھُنہٕ علمس حقیقی، یِم زن تمیُک سورسز چھِ، ذرایع چھِ، تِم چھِ علماء، تِمن کُنتھ چھُنہٕ یہِ رجوع کران۔ حتیٰ کہ یہِ تہِ آو وننہٕ، ولا تأخذ القرآن من مصحف۔ یُس مصحفی آسہِ، تٔمِس نِش مسا رٔٹِو قرآن۔ مصحفی گوٚو ییٚمۍ قرآن پوٚرمُت آسہِ، مگر اُستادس ورٲے۔ نتیجہٕ نیرِ تٔمۍ کیٛاہ آسہِ پانہٕ ہیوٚچھمُت، سُہ کیٛاہ ہیٚچھناوِ پننِس شاگردس۔ أتھۍ خطرس کُنتھ ٲسۍ اِشارٕ کران سٲنۍ علماء۔ کینٛہہ ؤری برونٛٹھ ییٚلہِ کِتابن ہُنٛد گوٚو دور دورہ، تِم ٲسۍ ونان، کِتاب پٔرِو، مگر یہِ کِتابن ہُنٛد پرُن تہِ گوٚژھ آسُن علماءن ہٕنٛدِس سپروِجنس منٛز۔ اتھ اندر تہِ گٔژھ آسٕنۍ علماءن ہٕنٛز رہنمٲیی۔ مےٚ پیٚیہِ ییٚتنَس یاد، مےٚ وٕچھ اَکہِ دۄہ مسجد نبوی چہِ لائبریری اندر اکھ کِتاب۔ اتھ کِتابہِ چھُ ناو کتب حذر منها العلماء۔ یتھ کِتابہِ منٛز ہسا کرو أسۍ تِمن کِتابن ہُنٛد ذِکِر، صرف کِتابن ہُنٛد ذِکِر، یِم پرنہٕ نِش علماء چھُ تنبیہ کوٚرمُت، فرمووُکھ، یِم کِتاب ٲسۍزیو نہٕ پران۔ یۄس یہِ کِتاب چھےٚ، یہِ ٲس پانہٕ دۄن والیوٗمن پٮ۪ٹھ مشتمل۔ گوٚو، دۄن والیوٗمن منٛز اوس کِتابن ہُنٛد فہرست، تِہُنٛد تذکرٕ، تِہُنٛد لسٹ، کہِ یِم ہسا چھِ تِم کِتابہٕ یِم پٔرۍزیو نہٕ۔ یِتھے پٲٹھۍ چھِ أسۍ وٕچھان، بعض دفعہ کانٛہہ عالمِ دیٖن، تٔمِس ؤنِو تُہۍ، بہٕ پَرٕ حظ یہِ کِتاب۔ تٔمِس گژھن زٕ نفر، دَپنَس، أسۍ حظ پَرو یہِ کِتاب۔ سُہ وَنہِ دۄیو منٛز أکِس ژٕ پَر، بیٚکِس دَپہِ مہ پَر۔ تِکیٛازِ تٔمِس چھےٚ پَتہ کہِ ییٚمِس اِنسانَس چھِ یہِ صلٲحیت کہِ یہِ ہیٚکہِ یہِ کِتاب سَمجِتھ۔ بیٚکِس منٛز چھَنہٕ یہِ صلٲحیت کہِ یہِ کیٛاہ ہیٚکہِ یہِ کِتاب سَمجِتھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ مسلہٕ اَتھ اَندَر۔ بعضے گژھِ کانٛہہ شخص کٲنٛسہِ عالمِ دیٖنَس نِش، دَپٮ۪س، بہٕ حظ پَرٕ یہِ کِتاب۔ عالمِ دیٖن سُنٛد جواب آسہِ، مہ پَر۔ منٛزٕ گژھِ ؤری، یہِ شخص یی دَپہِ، بہٕ حظ پَرٕ یہِ کِتاب، عالمِ دیٖن سُنٛد جواب آسہِ، پَر۔ تِکیٛازِ یہِ چھِ عالمِ دیٖنَس تران فِکرِ کہِ ییٚمِس اندر چھا وٕنکیٚنَس یہِ صلٲحیت یہِ کِتاب پرنٕچ کِنہٕ نہ۔ کِتاب دی نہٕ یِمن سوالن جواب۔ اوے ٲسۍ علماء کِتابن ہٕنٛدِس تتھ پھٲلاوس اندر یہِ تہِ بیان کران کہِ تُہۍ پٔرِو کِتاب، مگر اصل یُس زن علمُک سورس چھُ، علمُک ذرایع چھِ، تِم مہٕ کٔرِو ضایع پانس پٮ۪ٹھ۔ بہٕ کرٕ ییٚتنَسن، پھِرٕ بہٕ تُہُنٛد توجہ میٖڈیاہَس کُن۔ مےٚ چھِ واریاہ تِم ڈِبیٹس، واریاہ تِم پروگرامز وٕچھمٕتۍ، یَتھ منٛز مےٚ وٕچھ لوٗکھ کوٗشِش کران، یَتھ بہٕ وَنہٕ لفظ دیٖنٕکۍ دُشمن، کوٗشِش کران یہِ نفر ژَٹہون علماو نِش، یہِ مُسلمان ژَٹہون علماو نِش، یہِ کرہون بد ظن تہٕ بے رغبت تِمو نِش۔ اَمہِ پتہٕ أمِس رغبت دِوان کہِ ژٕ پَر پانہٕ، ژٕ ہیٚچھ پانہٕ۔ حالانکہ بظاہر چھِ یہِ کَتھ اصل، مگر کلمۃ الحق و یراد بها الباطل۔ کلام چھُ یہِ اصل، مگر مراد چھُ باطل۔ مراد چھُ انسان بناوُن، یتھ أسۍ ونان چھِ خود راہ۔ یہِ انسان کرُن خراب، تِکیازِ یہِ چھُ خواہشات پرست زیادٕ بنان، دیٖن پرست چھُ یہِ کم بنان۔ اس لیے یُس زن چونکہ ٹاپک چھُ مےٚ بدل، بہٕ گژھٕ نہٕ توے کِنۍ زیادٕ دوٗر۔ بہٕ کرٕ مختصر عرض کہِ ییٚمہِ ساتہٕ یہِ کِتابن ہٕنٛز کثرت تہٕ بہتات ٲس، تمہِ ساتہٕ تہِ ٲسۍ علماء فرماوان کہِ علماءن کُن کٔرِو رجوع، بُنیاد بنٲیِو پننہِ خٲطرٕ تِمنٕے علمی مجلسن۔ یہِ گوٚو پتہٕ سپورٹنگ میٹیریل، یِم تُہۍ یِم کِتاب پران چھِو۔ مگر اصل یُس تُہُنٛد آسہِ ڈوکھ، سُہ گژھِ آسُن علمِ دیٖن علماءن نِش رٹُن۔ امہِ پتہٕ آو دوٚیِم دور دورہ، یتھ زمانس اندر أسۍ وٕچھان چھِ انفارمیشن ٹیکنالوجی ہُنٛد انقلاب، یتھ اندر چھُ کِتابن ہٕنٛدِ کھۄتہٕ وٕنکیٚنس زیادٕ شر عام۔ عام انسانس چھےٚ خٲرس پٮ۪ٹھ نظر، الحمدللہ اسہِ تہِ چھےٚ تتھ خٲرس پٮ۪ٹھ نظر، مگر عام انسان چھُنہٕ عام پٲٹھۍ شرس پٮ۪ٹھ نظر تھاوان۔ بہٕ دِمہٕ تۄہہِ اکھ مثال۔ بہٕ اوسُس راتھٕے بوزان أکِس تِتھِس انسانہٕ سُنٛد، ییٚمۍ انسانن یا ییٚمۍ طبقن کربلا پٮ۪ٹھے پنُن دیٖن علیحدٕ کوٚر۔ یِہوٚے اوس اکھ بیان دِوان۔ بیانس اندر چھُ یہِ دپان کہِ ینہٕ پٮ۪ٹھ، ہٮ۪س سان بوٗزِو بہٕ کیٛاہ چھُس ونان۔ بیانس اندر چھُ یہِ ونان، دوٚپُن، ینہٕ پٮ۪ٹھ یہِ میٖڈیا آو، بالخصوص سوشل میٖڈیا، سٲنۍ کٲم ہسا گٔے تنہٕ پٮ۪ٹھ واریاہ سہل۔ وٕنکیٚنس ہسا چھِ انجینئر مرزا علی ہیوٗ نفر اسہِ۔ مےٚ کوٚر گۄڈے عرض، دھیانہٕ سان بوٗزِو بہٕ ونان کیٛاہ چھُس۔ أمِس متعلق ہسا چھِ مےٚ وٕنکیٚنس پنٕنۍ نفر ونان، یہِ ہسا چھُ أکِس دۄن مسلن پٮ۪ٹھ اٹکِتھ، تہٕ اتھ متعلق کیٛاہ چھُ تُہُنٛد ونُن؟ بہٕ چھُس تِمن جواب دِوان کہِ اگر یہِ یِم زٕ مسلہٕ ترٛایہِ، یہِ سورُے تیٚلہِ یوٗرۍ آو سونُے کُن۔ وۄنۍ وٕچھتو تُہۍ أمِس شخصہٕ سُنٛد، ییٚمۍ سُنٛد مےٚ ناو ہیوٚت، بیٚیہِ اَمہِ طبقُک، ییٚمیُک مےٚ ذِکِر کوٚر، تۄہہِ تَریو سورُے یہِ پانے فِکرِ بہٕ کیٛاہ چھُس وَنان۔ نیٖتون مُسلمان۔ مُسلمان ییٚلہِ وٕچھان چھُ، سون جوان ییٚلہِ وٕچھان چھُ کہِ یہِ اِنسان چھُ بِہِتھ، کُرسی ہنا چھَس، اَندو چھِس دٔچھِنۍ کھووٕرۍ زٕ لاینہٕ لٔگِتھ، برونٛٹھ کَنہِ چھُس بَڑٕ سٹرانگ کیمرا ہن لٔگِتھ۔ یہِ چھُ دَپان، ہے، أمِس ہیوٗ دستار ہن تہِ چھےٚ دِتھ، ریشہِ ہن تہِ چھےٚ، بیٚیہِ چھُ اورٕ کران بیان کینٛہہ عربی الفاظ تہِ، اورٕچ یورٕچ دٔلیٖل دِوان۔ یہِ چھُ دَپان، یہِ چھُ عالم۔ حتیٰ کہِ سلفی العقیدہ مُسلمان تہِ چھُ دَپان، یہِ چھُ عالم۔ یَس ہُہ چھُ دَپان، زٕے مسلہٕ چھِ وۄنۍ، اکھ زٕ مسلہٕ، اگر یہِ یِمن کرِ ہا اورٕ یورٕ، یہِ تریو یپور۔ یہِ چھِ صورتِ حال انفارمیشن ٹیکنالوجی ہٕنٛز۔ تُہۍ چھِو دَپان کہِ اَتہِ چھُ تبلیغ، اَتہِ چھِ کِتابہٕ میانہِ ٹالہِ پٮ۪ٹھ۔ الحمدللہ، مےٚ چھِ معلوٗم واریاہ تِم علماء یِم سٮ۪ٹھاہ استفادٕ چھِ اَمہِ سۭتۍ کران۔ مگر مسلہٕ چھُ، گۄڈٕ گٔژھ سۄ ڈایریکشن آسٕنۍ میٖجمٕژ۔ ڈایریکشن ورٲیی کپٲرۍ کِنٮ۪تھ گژھِ اِنسان سفر طے کرُن؟ دوٚیِم چیٖز، أمِس گوٚژھ کانٛہہ، اگر نہٕ وۄنۍ تیٖژ ڈایریکشن میٖجمٕژ چھِ، تیٚلہِ گوٚژھ أمِس سپروِجن آسُن، یُس أمِس یہِ شیرِ أمۍ سٕنٛدۍ قدم۔ ییٚلہِ نہٕ نہ ڈایریکشن چھےٚ، نہ سپروِجن چھُ، یہِ گژھِ یقیناً تباہ و برباد۔ صُبحن حض بوزِ أکۍ سُنٛد واز، گژھٮ۪س یصبح الرجل فیہ مؤمنا۔ شامنس بوزِ بیٚکۍ سُنٛد واز، گژھٮ۪س ویمسی کافرا۔ یِتھ پٲٹھۍ کہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، اکھ زمانہٕ واتہِ، صُبحس آسہِ اِنسان مومن، شامنس آسہِ کافر۔ أمِس کُس تمیٖز چھُ اتھ اندر؟ أمِس کتہِ چھِ پتہ کۄم سایٹہٕ چھِ قابلِ قبوٗل، کۄم سایٹہٕ چھِ قابلِ رد؟ کتہِ چھِ أمِس پتہ؟ بیٚیہِ کوٗت چھُ دۄہ دِش چھِ نَیہِ نَیہِ سایٹہٕ یِوان وجوٗدس۔ یہِ دَپہِ ہا مےٚ روٚٹ لسٹ، نۄم سایٹہٕ ٲسۍ بوزان، نۄم سایٹہٕ ٲسۍ نہٕ بوزان۔ أمِس کتہِ چھِ پتہ تِژھے سایٹہٕ؟ یہِ وَنان وَنان آسن بیٚیہِ ساسہٕ واد سایٹہٕ گٔمژٕ کھڑا۔ اس لیے مہربٲنی تہٕ مہربٲنی کٔرِتھ، چوٗنٛکہِ یتھ مجلس اندر سون یُن، یتھ زمانس منٛز، بہٕ چھُس گۄڈے یہِ سمجھان کہِ علم چھُ گۄڈے سٮ۪ٹھاہ، کِتابہٕ تہِ چھےٚ واریاہ، یِم زن یِم ذرایع وۄنۍ امہِ ذٔریعہٕ تہِ چھُ اسہِ واریاہ واتان۔ اس لیے یِتھٮ۪ن حالاتن منٛز، یِمن مجلسن منٛز سٮ۪ٹھاہ علم دیُن، یہِ چھُ نامُمکِن۔ مگر ضروٗرت چھِ ڈایریکشنٕچ، ضروٗرت چھِ نہجہِ ہٕنٛز، ضروٗرت چھِ طریٖقہِ کارٕچ، ضروٗرت چھِ یُس زن یہِ سپروِجن گژھِ أمِس اِنسانس آسُن، أمِس دیکھ بھال گژھِ، أمِس دیکھ ریکھ گژھِ أمِس اِنسانس آسٕنۍ، تاکہِ یہِ روزِ صحیح ٹریکس پٮ۪ٹھ۔ تٔتھۍ مقصدس خٲطرٕ چھِ یِم مجلس۔ نتہٕ ؤنِو تُہۍ بعضے، نہ حض، أسۍ چھُ اسلامی بھایی چارہ یِم ونان۔ اَسہِ چھِنہ نیٹس پٮ۪ٹھ ییٖتیٛاہ تقریٖر موجوٗد۔ ژےٚ چھے تقریٖر موجوٗد، مگر یہِ چھُ مُشکِل کہِ ژےٚ وَنی کانٛہہ کٔشیٖرِ اندر یا چھزبلس منٛز، مثال کے طور پر، یتھ دۄہس پٮ۪ٹھ یا یِمن ایامن منٛز کۄمن چیٖزن ہُنٛد پزی ژےٚ تھاوُن خیال۔ یہِ چھُ مُشکِل۔ تتھ خٲطرٕ پیٚنے ژےٚ یِژھ مجلس پننِس علاقس منٛز قٲیِم کرٕنۍ۔ اس لیے تھٲیِو ہمیشہِ خٲطرٕ یہِ نوٹ کٔرِتھ۔ وٕنکیٚنس چھُ اَسہِ کہِ أسۍ چھِ وٕچھان، أسۍ چھِ لایبریری تہِ وٕنکیٚنس کھولان مُختٔلِف دُنیہکٮ۪ن اطراف و اکنافن ہٕنٛز، یتھ فون کہِ ذٔریعہٕ، نیٹ کہِ ذٔریعہٕ۔ کانٛہہ وقت ہیٚکہِ بٔنِتھ، ییٚمہِ ساتہٕ ما أسۍ یِم محسوٗس تہِ آسو کران برونٛٹھ کنٮ۪تھ یِم کِتابہٕ، یِم آسن نہٕ اَسہِ برونٛٹھ کنہِ، یِم آسن خبر کتھ علاقس منٛز۔ تمہِ دۄہ تہِ ونن یی علماء، یہِ نہ چھُنہٕ علمُک حقیٖقی سورس۔ علمُک حقیٖقی ذٔریعہٕ چھُ رب فرمان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" اگر تۄہہِ نِش علم چھُنہٕ، تیٚلہِ کٔرِو اہلِ علمن کُن رجوع۔ اس لیے یہِ تھٲیِو ہمیشہِ خٲطرٕ پننہِ خٲطرٕ قانوٗن، قاعدٕ بنٲوِتھ۔ نہ بنہِ کِتاب، نہ بنہِ انٹرنیٹ امہِ خٲطرٕ سون اُستاد۔ تِکیازِ یتھ دیٖنس چھُ اللہ تعالیٰ ہن یِہوٚے طریٖقہٕ کار تھوٚومُت۔ ییٚلہِ جبریٖل علیہ الصلوۃ والسلام آے، اللہ تعالیٰ ہن سوٗز نہٕ قرآنِ کریٖم مثلاً یِتھ پٲٹھۍ مصحف کِس کِتابہِ ہٕنٛز شکلہِ منٛز، رٔٹِو یہِ دِیِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل علیہ الصلوۃ والسلام آے معلم یعنی استاد بنٲوِتھ سوزنہٕ۔ اکہِ اکہِ لفظہٕ حرفہٕ ہیٚچھنٲیِو تُہۍ۔ پتہٕ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز أسۍ کتھ چھِ کران، تِمن تہِ چھُ رب فرمان، "وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ"۔ یِم چھِ لوٗکن ہیٚچھناوان کِتاب و حکمت، نتہٕ یی ہا تِمن وننہٕ، تُہۍ کٔرِو حض دُعا۔ یِمن گوٚژھ یہِ قرآن و سُنت سمجھ یُن تہٕ یِمن یی تُہنٛدِ دُعا سۭتۍ سمجھ۔ مگر نہ، تُہۍ ہیٚچھنٲوِوکھ لفظ بہ لفظ، حرف بہ حرف سمجھٲیِو۔ امہِ پتہٕ وٕچھِو تُہۍ تِمو کِتھ پٲٹھۍ سمجھو صحابہ کرامن، صحابہ کرامو کِتھ پٲٹھۍ سمجھو تابعین عظامن، تِمو کِتھ پٲٹھۍ سمجھو تبع تابعینن، تمہِ پتہٕ کِتھ پٲٹھۍ چھُ یہِ سلسلہٕ جاری و ساری، تہٕ انشاءاللہ روزِ یہِ تا قیامِ قیامت۔ ربس منٛگو، ربا اسہِ تہِ دِ امہِ سۭتۍ فیض تُلنُک توفیق۔ چونکہ یُس زن ٹاپک چھُ اسلامی بھائی چارہ، آیت شریفہ یۄس سورۃ آل عمرانٕچ مےٚ تۄہہِ برونٛٹھ کنٮ۪تھ پٔر، امہِ کِس تناظرس اندر چھےٚ کینٛہہ کتھٕ کرنہِ انشاءاللہ گوش گزار کہ کیٛاہ ذمہ دٲری چھِ ایمٲنی اخوت کِس بارس منٛز، بھائی چارہ کِس بارس منٛز۔ مگر ساری فہرست سمجھو یہِ آیت کریمہ، آیت نمبر 103۔ رب فرماوان، "واعتصموا بحبل الله جميعا ولا تفرقوا"۔ اتھ آیت کریمس منٛز چھِ واریاہ الفاظ یِمن اندر واریاہ علمٕکۍ خزانہٕ چھِ موجود۔ مگر سون فوکس یُس چھُ، سُہ چھُ ایمٲنی بھائی چارس، ایمٲنی اخوتس پٮ۪ٹھ۔ توے گژھو أسۍ زیادٕ تٔتھۍ کُنتھ۔ "واعتصموا"، مضبوٗطی سان کٔرِو تھپھ۔ "بحبل الله"، اللہ تعالیٰ سٕنٛزِ رزِ۔ "جميعا"، سٲری۔ "ولا تفرقوا"، فرقن اندر مہ گٔژھِو تقسیٖم۔ حکم کُس دِوان؟ جواب ؤنِو حض۔ اللہ تعالیٰ حکم دِوان۔ حکم کمن دِوان؟ امہِ برونٛٹھ یۄس آیت کریمہ چھِ، سۄ چھِ شروع گژھان "یا ایھا الذین آمنوا" سۭتۍ۔ ییٚلہِ سۄ آیت کریمہ چھِ "یا ایھا الذین آمنوا" سۭتۍ شروع گژھان، یہِ چھُ تَمہِ کُے تسلسل تہٕ امتداد، کنٹینیوٹی، یہِ آیت کریمہ۔ یتھ منٛز چھُ رب فرمان، "واعتصموا بحبل الله جميعا ولا تفرقوا"۔ مضبوٗط تھپھ کٔرِو اللہ تعالیٰ سٕنٛزِ رزِ سٲری، بیٚیہِ یہِ نہٕ فرقن اندر گٔژھِو تقسیٖم۔ گۄڈٕنِچی کتھ آیہِ یتھ اندر، مضبوٗط تھپھ کٔرِو۔ تمہِ برونٛٹھ کرٕ بہٕ گۄڈٕ کتھ حبل اللہ۔ حبل اللہ سۭتۍ چھِ الحمدللہ أسۍ سٲری زانان، مراد چھُ دیٖن اللہ۔ حبل اللہ، دیٖن اللہ، یعنی اللہ تعالیٰ سُنٛد دیٖن، اللہ تعالیٰ سٕنٛزِ رزِ کٔرِو تھپھ۔ یہِ چھَنہٕ حِصی طور کانٛہہ رز یۄس آسہِ۔ ابن مسعود رضی اللہ عنہ ہٕنٛدِس حدیثس اندر چھُ آمُت، "کتاب اللہ هو حبل اللہ الممدود من السماء الی الارض"، کہ اللہ تعالیٰ سٕنٛز کتاب چھِ اللہ تعالیٰ سٕنٛز رز یۄس آسمان پٮ۪ٹھ زٔمیٖنس تام ترٛاونہٕ آمٕژ چھِ۔ مگر مزید تفصیلی کلام جمع کٔرِتھ تمیُک نچوڑ ییٚلہِ أسۍ ژھانٛڈو، تیٚلہِ گوٚو حبل اللہ دیٖن اللہ، اللہ تعالیٰ سُنٛد دیٖن۔ گوٚو تھپھ کتھ چھِ کرٕنۍ؟ اللہ تعالیٰ سٕنٛدِس دیٖنس۔ مگر رب فرمان، "واعتصموا"، اتھ کٔرۍزیو مضبوٗط تھپھ۔ ساروٕے کھۄتہٕ زیادٕ شدیٖد چھُ یتھ زمانس منٛز امیُک تاکید، تِکیازِ یِمن أسۍ ونان چھِ ملہیات یا مغریات۔ تِم گٔے تِم چیٖز یِم أمِس انسانس پننہِ ایمان نِش چھِ ڈالان تہٕ بے دخل کران۔ یہِ چھُ تِم دٔلیٖلہٕ آسان ونان۔ برابر ییٚتھۍ ٹایمس آس پاس اوس مےٚ راتھ شامنس اکھ شخص، یہِ اوس دپان، مےٚ ؤنِو حض 99 سوالن جواب۔ سوال ٲسۍ پیچیدٕ پہن، ٹیٹھی پہن وغیرہ، مگر مےٚ دوٚپُس، یِمن کیٛاہ وٕنکیٚنس کیٛاہ وجہ چھُ یِمن سوالن؟ دوٚپُن، یِم حض چھِ اَسہِ ایتھیسٹس۔ بظاہر چھِ یہِ مُسلمان، سٹیٹ سبجیکٹ تہِ آسہِ مُسلمانٕے، نکاح نامس منٛز تہِ چھُ یہِ مُسلمانٕے، مگر ہُپٲرۍ چھُ دیٖنہٕ نِش، ایٖمانہٕ نِش اَتھٕ چھوٚلمُت۔ وۄنۍ گژھٕ نہٕ بہٕ تِمن سوالن، تۄہہِ ترِ ہا سوالو تل تہِ فکرِ، کِتھ پٲٹھۍ چھِ أسۍ کفریاتس اندر غرق گٔمٕتۍ۔ اس لیے چھُ ربن فرموو کہ مضبوٗط تھپھ کٔرِو اتھ اللہ تعالیٰ سٕنٛدِس دیٖنس۔ بہٕ چھُس عرض کران، حالانکہ یہِ حُکم گوٚو کمن؟ گۄڈٕنیتھ کمن گوٚو یہِ؟ کمن گوٚو یہِ حُکم؟ صحابہ کرامن رضوان اللہ تعالیٰ علیہم اجمعین۔ تِکیازِ تَمہِ ساتہٕ ٲسۍ نا تِمے یا ایھا الذین آمنوا۔ مگر بہٕ چھُس عرض کران، تَمہِ زمانہٕ پٮ۪ٹھ یتھ زمانس تام اگر أسۍ وٕچھو، ساروی کھۄتہٕ زیادٕ کر چھِ امِچ ضروٗرت؟ سۄ چھِ آز۔ تیوٗتاہ چھِ کفریاتو نال وولمُت۔ وۄنۍ یُس انسان دپان کتہِ کفر، تٔمِس چھِ پرابلم، تٔمِس چھُنہٕ پتہ کفر کیٛاہ گوٚو۔ چھُ غرق پانہٕ آسان تتھ اندر گوٚمُت، مگر تٔمِس نِش چھُ کفرُک معنی آسان بدلیومُت، نعوذ باللہ۔ چھُ بعضے ایمانس آسان کفر، کفرس ایمان سمجھان۔ ربس منٛگِو، ربس سٲنِس ایمانس کر حفاظت۔ امہِ پتہٕ رب فرماوان جمیعاً، اتھ کٔرِو علماء زٕ تفسیٖر۔ اکھ فرمووُکھ، تُہۍ سٲری کٔرۍزیو اتھ رب سٕنٛدِس دیٖنس تھپھ، مضبوٗط تھپھ۔ دوٚیِم فرمووُکھ، رب سٕنٛدِس دیٖنس سٲرسٕے کٔرۍزیو تھپھ۔ یہِ گوٚو واعتصموا بحبل اللہ جمیعا۔ اکھ گوٚو، تُہۍ سٲری کٔرِو رب سٕنٛدِس دیٖنس تھپھ، جمیعا۔ بیٛاکھ گوٚو، تُہۍ کٔرِو سٲرسٕے رب سٕنٛدِس دیٖنس تھپھ۔ اوٚڑ مہٕ رٔٹِو تہٕ اوٚڑ ترٛٲیِو۔ امہِ پتہٕ رب فرماوان، ولا تفرقوا۔ اتھ اندر یُس یہِ آیو کہِ تُہۍ سٲری، تتھ منٛز تہِ ٲس اتحاد و اتفاقٕچ کتھ۔ اتھ اتفاقس تاکید کرنہٕ خٲطرٕ فرمو ربن، ولا تفرقوا۔ فرقن اندر تفرقہٕ گٔژھِو نہٕ مبتلا، فرقن اندر گٔژھِو نہٕ، فرقن اندر گژھُن گوٚو تفرق گژھُن۔ أسۍ چھِ ونان تفرقہٕ بٲزی۔ تفرق گوٚو فرقن اندر تقسیٖم گژھُن۔ یِم چھِ زٕ چیٖز، اکھ گوٚو اختلاف، بیٛاکھ گوٚو تفرق۔ قرآن کریٖمس اندر چھُ تفرقس سرے سے انکار۔ کانٛہہ گُنجٲیش چھنہٕ تفرقس، فرقہٕ بٲزی یعنی۔ اختلاف کِس بارس منٛز چھِ تھوڑا تفصیلات، تِمن ہُنٛد یی انشاءاللہ پوٚتُس ذِکر۔ امہِ پتہٕ رب فرمان، واذکروا نعمت اللہ علیکم۔ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز تۄہہِ پٮ۪ٹھ نعمت یاد۔ اکھ زمانہ اوس، تمیُک چھُ اللہ تعالیٰ برونٛٹھ کُنتھ تفصیٖل بیان کران، یہِ کۄس نعمت چھِ۔ فرمان، اذ کنتم اعداء۔ تُہۍ کٔرِو نعمت یاد، ییٚلہِ تُہۍ ٲسِو دُشمن۔ فألف بین قلوبکم، امہِ پتہٕ دیُت اللہ تعالیٰ ہن تُہنٛدٮ۪ن دِلن درمیان الفت۔ گوٚو، یہِ دِلن ہُنٛد الفت چھِ اللہ تعالیٰ سٕنٛز کیٛاہ چھِ؟ نعمت۔ یہِ دِلن ہٕنٛز الفت چھِ اللہ تعالیٰ سٕنٛز نعمت۔ أتھۍ سۭتۍ توٚر فِکرِ کہِ تفرقہٕ بٲزی اندرٕ نیرنہٕ خٲطرٕ چھُ لچہِ واٹھ چھُنہٕ ضروٗرت، دِلن ہُنٛد مِلاپ چھُ ضروٗرت۔ لچہِ واٹھ چھِ سمجھ یِوان؟ اگر دۄن جانورن تھاوو لچن گنٛڈ کٔرِتھ، یِم بیٚہنہٕ پٔزۍ پٲٹھۍ، یِم پکن سۭتۍ سۭتۍ، اکھ نی پنٕنۍ وتھ، بیٛاکھ نی پنٕنۍ، لچن واتیا فٲیدٕ کِنہٕ نۄقصان؟ سُے گوٚو لچہِ واٹھ۔ لچہِ واٹھ چھُنہٕ رب ژھانڈان اَسہِ نِش۔ أسۍ تھاوو پلون گنٛڈ کٔرِتھ لونچن اکھ أکِس سۭتۍ، وہ نہیں ہے۔ یہِ چھِنہ واریاہ لوٗکھ تَمہِ قٕسمُک اتحادُک واز پران۔ ژٕ کتھ پٮ۪ٹھ چھُکھ، روز ژٕ تہِ، بیٛاکھ روزِ بیٚکِس، بیٛاکھ روزِ بیٚکِس، اَمہِ پتہٕ کرو أسۍ گنٛڈ سارنٕے۔ نہ گژھِ سُہ، نہ چھُ سُہ ربس بکار۔ تِکیازِ رب چھُ اتفاقس خٲطرٕ اکھ بُنیاد پانے دِوان۔ یہِ چھُنہٕ مُفتیَس پرٛژھُن کِہیٖنۍ مشورٕ۔ فرمان حبل اللہ۔ یتھ مےٚ اوٚتامتھ وضاحت معنی ووٚن، حبل اللہ کیٛاہ گوٚو؟ دین اللہ۔ اس لیے یُس دین اللہ قائل آسہِ، أمِس سۭتۍ چھا اتحاد و اتفاق ضروٗرت؟ ضروٗرت چھِ، شرعی ضروٗرت چھِ۔ مُمکِن چھا؟ مُمکِن تہِ چھُ۔ یی چھُ ییٚمہِ آیتِ کریٖمہ اندرٕ فِکرِ تران۔ یہِ برونٛٹھ کُن انشاءاللہ امیُک تفصیٖل۔ فرما اللہ تعالیٰ، فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا۔ تُہۍ کٔرِو یاد سُہ زمانہٕ ییٚلہِ تُہۍ اکھ أکۍ سٕنٛدۍ دُشمن ٲسِو۔ امہِ پتہٕ بنیو تُہۍ تٔمۍ سٕنٛدِ نعمتہٕ سۭتۍ۔ کٕہٕنٛدِ نعمت سۭتۍ؟ اللہ تعالیٰ سٕنٛدِ نعمت سۭتۍ۔ گوٚو، یہِ چھُنہٕ تگُن آسان۔ توے وٕچھُکھ تُہۍ بعضے بٲے بارٕنۍ زٕ، یِم آسان بڑٕ دانشمند، نہ لوٗکھ آسان یِمن سمجھان ییٚمہِ علاقٕکۍ ساروی کھۄتہٕ عقل مند، مگر پانہٕ ؤنۍ آسہِ نہٕ تِمن صلحٕے آسان زانٛہہ۔ یہِ کیٛاہ دٔلیٖل؟ عقل ہے سٮ۪ٹھاہ ٲس، یہِ کیٛاہ گوٚو؟ یہِ چھِ اتھ اکھ وجہ کہِ یِم چھِ رۄبہٕ سٕنٛدِ امہِ نعمت نِش محروٗم۔ یہِ چھُنہٕ پننہِ تگنہٕ سۭتۍ گژھان، پننہِ تگنٕچ تہِ چھےٚ ضروٗرت، مگر اکھ وجہ چھُ بنان کہِ رۄبہٕ سٕنٛز نعمت گٔژھ نصیٖب گژھٕنۍ۔ مےٚ ؤنۍ تو اکھ چیٖز، اکھ انسان، یہِ چھُ، بہٕ دِمہٕ کھٮ۪نٕچ مثال، یہِ چھُ واریاہ زینان، جکھان، محنت کران، مگر لاسٹس نہٕ کھٮ۪تھٕے ہٮ۪کان، مثال کے طور پر۔ أمِس توٚگ نا زینُن؟ توٚگُس۔ مگر وۄنۍ یُس أمِس یتھ کٲشرِس منٛز أسۍ چھِ ونان کھٮ۪نہٕ چونٛٹھ، سُہ چھُ دِوان حضرت اللہ جل شانہ۔ فی الحال چھُنہٕ أمِس شخصس سُہ میوٗلمُت۔ رۄبس منٛگو، رۄبا تمام مسلمان بیمارن دِ شفا۔ رۄبا یتھ مجلس منٛز یس یہِ تکلیف تس کر شفایہِ عاجلہ۔ نوازُکھ عافیت سۭتۍ۔ اس لیے تگُن گوٚو پوٚز، مگر اتھ گژھِ مۄہر ترٛاوُن قبوٗلیتٕچ حضرت اللہ جل شانہ۔ ییٚلہِ سُہ نوازان چھُ، تیٚلہِ چھِ، مےٚ کٔرۍزیو معاف یتھ لفظس، تیٚلہِ چھِ جٲہِل تہِ آسان پانہٕ ؤنۍ کُنی۔ ییٚلہِ نہٕ سُہ نوازان چھُ، تیٚلہِ چھِ عاقل تہِ آسان فسادس تہٕ تضادس منٛز۔ تِکیٛازِ چھُ رۄب فرماوان، فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا، تٔمۍ سٕنٛدِ نعمتہٕ سۭتۍ بنیو تُہۍ بٲے بٲے۔ گوٚو، یُس انسان اتھ بٲے بنتِس منٛز آو، سُہ چھُ نعمتہٕ سۭتۍ گوٚمُت مالا مال۔ یُس تضادن تہٕ انتشارن ہُنٛد شکار چھُ، سُہ چھُ امہِ نعمت نِش محروم۔ امہِ پتہٕ فرماوان اللہ تعالیٰ، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِنَ النَّارِ۔ دھیان سان بوٗزِو۔ وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِنَ النَّارِ۔ تُہۍ ٲسِو أکِس نارٕ کھۄڈٕ کِس بٔٹھِس پٮ۪ٹھ۔ فَأَنْقَذَكُمْ مِنْهَا۔ امہِ پتہٕ کٔڑنو تٔمۍ اللہ تعالیٰ ہن تُہۍ تمہِ نِش۔ یتھ چھِ وۄنۍ زٕ معنی۔ اکھ معنی چھُ کہِ تُہۍ ٲسِو کُفرٕ کِس نارس منٛز، رۄبن نوٲزنو تُہۍ ایٖمان کہِ نوٗرٕ سۭتۍ۔ تُہۍ گوٚو ہمہِ نارٕ نِش آزاد۔ رۄبا، اسہِ تہِ کر آزاد از نارِ جہنم۔ تمام قٕسمہٕ کیو دُنیا کیو تہٕ آخرت کیو سختیو نِش دِ نجات۔ تمام مسلمانن کر پنٕنۍ حفاظت۔ دوٚیِم معنی چھُ، تُہۍ ٲسِو تفرقہٕ بٲزی ہٕنٛدِس نارس منٛز۔ نوٲزنو پتہٕ اللہ تعالیٰ ہن الفت کہِ نوٗرٕ سۭتۍ۔ یِتھ پٲٹھۍ گوٚو ہمہِ تفرقہٕ بٲزی ہٕنٛدِ نارٕ نِش تُہۍ محفوٗظ تہٕ آزاد۔ أسۍ تہِ منٛگو رۄبس، رۄبا، اسہِ کر حقس پٮ۪ٹھ اتفاقٕچ نعمت نصیب۔ اسے فرما اللہ تعالیٰ، كَذَلِكَ يُبَيِّنُ اللَّهُ لَكُمْ آيَاتِهِ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ تۄہہِ پنٕنۍ آیات واضح کران، لَعَلَّكُمْ تَهْتَدُونَ، تاکہ تُہۍ بٔنِو ہدایت یافتہٕ۔ وۄنۍ چھُ سوال، رۄب فرمان، تاکہ تُہۍ بٔنِو ہدایت یافتہٕ۔ اتھ یُس یہِ آخرس پٮ۪ٹھ آیتس حصہٕ چھُ آسان، اتھ چھِ ونان تذییل الآیہ۔ کٲشرِس منٛز چھِ أسۍ اتھ ونان لیکھُت۔ اتھ منٛز چھُ اللہ تعالیٰ سُنٛد، یِتھ پٲٹھۍ شاعری منٛز چھُ آسان، تتھ چھُ لاسٹ مصرعس منٛز کران شاعر پنُن ناو، تخلص استعمال۔ قرآن کریمس منٛز چھُ آیتن، بالخصوص بجن بجن آیتن، آخرس پٮ۪ٹھ اللہ تعالیٰ پنُن کانٛہہ صفت بیان کران۔ مثلاً آیت الکرسی چھےٚ، لاسٹس چھُ وَهُوَ الْعَلِيُّ الْعَظِيمُ۔ یہِ چھُ واریاہن، یہِ چھُنہٕ یوں ہی اتھ پننِس تذکرس، ذکرِ خیرس تہِ چھُ اللہ تعالیٰ ہس نِش کانٛہہ معنی مقصد آسان۔ وۄنۍ کھسہٕ نہٕ بہٕ تور، سُہ گوٚو تفسیٖرُک درس تیٚلہِ، بہٕ یِمہٕ واپس یتھ آیتس کُن۔ رۄب فرمان، ییٚلہِ یہِ سورُے بیان رۄبن کوٚر، فرمان، "لعلکم تہتدون"، تاکہِ تُہۍ لٔبِو ہدایت۔ گوٚو ہدایتُک کیٛاہ تام تقاضہٕ چھُ یتھ آیتِ کریٖمس منٛز بیان کرنہٕ آمُت۔ تہٕ گمرٲہی ہٕنٛدِس کتھ تام سببس کُنتھ چھُ یتھ آیتِ کریٖمس منٛز اشارٕ۔ ہدایتٕکۍ تقاضٕچ ییٚلہِ أسۍ کتھ کرو، آیتِ کریٖمہ کیٛاہ چھےٚ؟ یہِ چھِ اتحاد و اتفاقس، محبتس تہٕ الفتس کُنتھ اشارٕ کران۔ تتھ الٹہٕ یُس زن تفرق بٲزی، نفرت، تضاد تہٕ انتشار، تتھ مذمت کران۔ گوٚو ہدایتس پٮ۪ٹھ آسنہٕ خٲطرٕ چھُ ضروٗری کہِ انسان گوٚژھ الفتُک آسُن مجموعہ تہٕ مجسم۔ انسان گوٚژھ نہٕ نفرتُک تہٕ تضادُک مجموعہ تہٕ مجسم آسُن۔ یہِ چھُ ہدایتس خٲطرٕ ضروٗری۔ ییٚمۍ سُنٛد مزاج ہمیشہِ تضاد تہٕ فساد آسہِ، سُہ ہیٚکہِ نہٕ ہدایتس پٮ۪ٹھ ٲسِتھ۔ یہِ چھُ نچوڑ تہٕ لُبہِ لُباب ییٚمہِ آیتِ کریٖم۔ ییٚمۍ سٕنٛز کوٗشِش آسہِ نرمی، مِلنسٲری، سُہ انسان چھُ انشاءاللہ امہِ ہدایت کہِ نعمت سۭتۍ فیض یاب۔ یی چھُ یہِ آیتِ کریٖمہ سمجھاوان۔ وۄنۍ ییٚلہِ أسۍ ہدایتٕکۍ پہلوَن پٮ۪ٹھ چھِ، یہِ حظ اتفاق کٮ۪ن پہلوَن پٮ۪ٹھ چھِ کتھ کران، کینٛہہ لوٗکھ چھِ ییٚتنَس تہِ الٹہٕ سونٛچان، بہرحال کیٛاہ کرو؟ تِم دپان، گۄڈٕنیتھ کرہاو أسۍ دُنیہکٮ۪ن ستن بر اعظمن پانہٕ ؤنۍ اتفاق، ایگریمنٹ، مگر بٲیِس سۭتۍ چھِنہٕ کتھ کران۔ گۄڈٕ رلاوہوکھ أسۍ مُلک، أسۍ کرہاو انٹرنیشنل کانٛہہ سُہ یونین، کانٛہہ یونٹی کھڑا، مُلک رلاوہوکھ، مگر بٲژ چھِنہٕ بٲژس سۭتۍ کتھ کران، بنہِ کیٛاہ؟ یہِ کیٛاہ معاملہٕ چھُ؟ یہِ چھِ أسۍ تتھ طریٖقہٕ کارس الٹہٕ پکان، یُس طریٖقہٕ کار ہٮ۪تھ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکہ مکرمس منٛز ییٚلہِ وحی ہُنٛد آغاز گوٚو، تُہۍ سٲری چھِو زانان سُہ کُس پہلو چھُ زندگی ہُنٛد یُس ٹھیٖک اوس۔ کانٛہہ پہلو اوس نہٕ ٹھیٖک۔ مگر ییٚلہِ سُدھارُک آغاز کوٚر رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن بذریعہ تِم آغاز آو کرنہٕ اقرا سۭتۍ۔ أتی توٚر فکرِ کہِ یہِ چھِ بُنیاد، بیسمنٹ کرٕنۍ ٹھیٖک۔ تیٚلہِ ہٮ۪کو أسۍ ہمسایس سۭتۍ اتفاقٕچ کتھ کٔرِتھ، ییٚلہِ أسۍ گۄڈٕ گرٕ ٹھیٖک آسہِ، بٲژ پانہٕ ؤنۍ ٹھیٖک آسو۔ تیٚلہِ ہٮ۪کو أسۍ محلن ہُنٛد اتفاقٕچ کتھ کٔرِتھ، ییٚلہِ أسۍ پانہٕ ؤنۍ گۄڈٕ ہمسایس سۭتۍ ٹھیٖک آسو۔ سون چھُ المیہ یہِ کہِ أسۍ چھِ علاج تہِ الٹہٕ کران۔ یُس ڈاکٹر وَنہِ ریٚتۍ کھیوٚن، سُہ چھِ أسۍ دَپان آز کھٮ۪مو، جلدی گژھِ فرق، سُہ چھُ الٹہٕ پٮ۪وان۔ تَمہِ سۭتۍ چھُ زیادَے بٮ۪مار گژھان اِنسان۔ تی چھُ سٲنِس اَتھ علاجَس گژھان۔ یہِ چھُ واریاہ طویل مضموٗن، مےٚ چھُ پتہ بہٕ ہٮ۪کہٕ نہٕ یِمن مِنٹن منٛز زیادٕ ؤنِتھ، البتہ شےٚ ذِمہٕ دٲری کرِ بیان علماء۔ یُس اِنسان دَپہِ بہٕ حظ کرٕ ہا اَتھ اتحاد و اتفاقس پٮ۪ٹھ کینٛہہ محنت، مےٚ کیٛاہ حظ ذِمہٕ دٲری چھِ؟ تَتھ کوٚر علماء قرآن و سنت چہِ روشنی اندر شےٚ ذِمہٕ دٲری بیان۔ کٔژ ذِمہٕ دٲری؟ گۄڈٕنِچ ذِمہٕ دٲری کٔرٕکھ بیان الحب فی اللہ۔ أمِس مُسلمان بٲیِس سۭتۍ گوٚژھ آسُن اَسہِ محبت باپتھ رضایہِ حضرت اللہ جل شانہ۔ یہِ محبت۔ گۄڈٕ گوٚژھ اَسہِ سمجھ یُن کہِ یہِ چھِ کیٛاہ تام کٲم، کیٛاہ تام ذِمہٕ دٲری، کس تام سۭتۍ چھا أسۍ آز اَتھ پٮ۪ٹھ؟ گۄڈٕ چھا أسۍ یہِ محبت سمجھن خٲطرٕ تیار؟ گۄڈٕ پتہٕ چھا أسۍ یہِ زاننہٕ خٲطرٕ تیار کہِ یہِ کس سۭتۍ چھُ مےٚ تھاوُن؟ پتہٕ چھا أسۍ محاسبہٕ کرنہٕ خٲطرٕ تیار کہِ مےٚ چھا یہِ کِہیٖنۍ چھُم نہ؟ اگر چھُم، کتٮ۪ن چھُم؟ امپرومنٹ کِتھ پٲٹھۍ گژھِ مےٚ اتھ منٛز؟ سُدھار، ترقی کِتھ پٲٹھۍ گژھِ مےٚ اتھ منٛز؟ اتھ پٮ۪ٹھ سونٛچنہٕ خٲطرٕ چھا أسۍ تیار؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، من احب للہ و ابغض للہ و اعطى للہ و منع للہ فقد استکمل الایمان۔ ییٚمہِ حدیث مبارکہ اندر مےٚ کوٚر ٲدۍ عرض، اگر اکھ حدیث شریف تُلو، تیٚلہِ چھُ تٔتھۍ درسِ حدیث، تیٚلہِ گژھِ سُے تفسیٖر۔ مگر بہٕ چھُس یژھان کینٛژن نۄقطن پٮ۪ٹھ کتھ کرٕنۍ ایٖمٲنی بھایی چارٕ کہِ حوالہٕ۔ توے کِنۍ کرٕ بہٕ ییٚمہِ حدیث شریفُک شاہد یُس چھُ، سُہ چھُ یہِ چیٖز کہِ اگر ژٕ رۄب سٕنٛدِ خٲطرٕ محبت تھاوان آسکھ أمِس مُسلمانس سۭتۍ، فقد استکمل الایمان، تیٚلہِ چھُکھ ژٕ پکان ایٖمان کِس کمالس کُن۔ ژےٚ ہیٚکہِ ایٖمان پوٗرٕ گٔژھِتھ۔ مفہوم مخالفت چھُ، اگر نہٕ ژٕ امہِ نعمتہٕ سۭتۍ چھُکھ فیض یاب گوٚمُت، یِنہٕ یہِ زانٛہہ اُمید تھاوکھ یا دعویٰ کرکھ کہِ ژٕ کیٛاہ چھُکھ کامل ایٖمان وول۔ تِکیٛازِ چٲنِس ایٖمانس ناقص آسنٕچ سرٹیفکیٹ چھِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ انکمپلیٹ ایٖمان۔ یوٚتام نہٕ ژےٚ یِم زٕ چیٖز فِکرِ ترنَے کہِ مےٚ چھُ محبت تھاوُن کس سۭتۍ؟ اہلِ ایٖمانن سۭتۍ، ایٖمان والٮ۪ن سۭتۍ۔ پتہٕ کرکھ تتھ پٮ۪ٹھ محنت، پتہٕ کرکھ پانس محاسبہٕ، سُہ ہیٚچھکھ۔ وۄنۍ اسہِ اندر پرٛٮ۪تھ کانٛہہ انسان، نہ حظ، الحمدللہ، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس سۭتۍ چھُ اسہِ ماے محبت، کیٛازِ چھُنہٕ؟ برونٛٹھ کُن پکو، تقاضہٕ یِن وُنی برونٛٹھ کُنتھ۔ دوٚیِم یُس زن حق چھُ، سُہ گوٚو تناصح۔ مُسلمانس سۭتۍ أسۍ چھِنہ کتھ کران کہِ واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ مےٚ کوٚر عرض، گۄڈٕنِچ ڈیوٹی چھے ژےٚ بحیثیت مُسلمان، ژےٚ گژھی بیٛاکھ مُسلمان رۄب سٕنٛدِ رضا خٲطرٕ آسُن۔ کیٛاہ گژھِ آسُن؟ ٹوٹھ حظ کِنہٕ اَٹوٹھ؟ ٹوٹھ۔ یہِ ٹوٹھ تھاوُن مُسلمان، یہِ چھِ تِتھَے پٲٹھۍ عبادت، یِتھ پٲٹھۍ نٮ۪ماز چھِ عبادت۔ روزٕ، زکوٰۃ، حج چھِ عبادت، تِتھَے پٲٹھۍ چھِ یہِ عبادت۔ اکھ انسان اگر نوافلن اندر چھُ گھنٹہٕ واد کران صرف، بیٛاکھ انسان اگر ییٖتِس ٹایمس مومنس ٹوٹھ چھُ تھاوان، یہِ چھُ عبادتس منٛز، بعضے ما نیرِ أمۍ سٕنٛز یہِ عبادت ہُمِس برونٛٹھ۔ تمیُک یی برونٛٹھ کُنتھ شاہد، گواہ۔ دوٚیِم یُس زن چھُ، سُہ گوٚو پرٛٮ۪تھ کٲنٛسہِ مُسلمانس خٲطرٕ خٲر خواہی۔ جریر بن عبداللہ الباجلی رضی اللہ تعالیٰ عنہ حدیث مبارک فرمان، بایعت رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔر بیعت محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ کیٛاہ کٔرٕم؟ بیعت۔ علی اقام الصلاۃ، گۄڈٕنیتھ کٔرٕم بیعت تِمن سۭتۍ، بہٕ تھاوٕ نٮ۪ماز قٲیِم۔ ییٚتہِ چھِ بیعت کرناوان أسۍ، ژےٚ گٔیے نٮ۪ماز معاف۔ بیٚیہِ چھِ أسۍ تِمن سمجھان، یِم گٔے بٔڑۍ بارٕ مُرشِد۔ یتھ صدی منٛز چھِ تِمن پتہٕ پتہٕ تہِ لوٗکھ پکن وٲلۍ۔ تہٕ المیہ چھُ یہِ کہِ یِم پانس پٔرمٕتۍ لیکھمٕتۍ ونان چھِ، انٹلیکچوَلز ونان چھِ، ایجوکیٹڈ ونان چھِ، تِم تہِ آسان حالہِ حٲران تہٕ پریشان تِمن پتہٕ پتہٕ۔ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ أسۍ بیعت ہٮ۪وان، تِم ٲسۍ دَپان، نٮ۪ماز تھٲیزِ قٲیِم۔ وۄنۍ یُس آز آو، دوٚپُن، بہٕ ہٮ۪مہٕ بیعت کہِ نٮ۪ماز گٔے معاف، یہِ چھا تِہنٛدِس طریٖقس پٮ۪ٹھ کِنہٕ ابو جہل سٕنٛدِس؟ مگر أسۍ وَنہوس توتہِ ولی اللہ۔ اللہ تعالیٰ کٔرِن رحم۔ اوے لیٚچھ کِتاب الفرقان بین اولیاء الرحمن و اولیاء الشیطان۔ ییٚلہِ اتھ بازرس منٛز وُچھ خلط ملط گوٚمُت علامہ ابن تیمیہ رحمۃ اللہ، تِمو لیٚچھ کِتاب الفرقان، تمیٖز ہیٚچھِو بین اولیاء الرحمن و اولیاء الشیطان درمیان۔ گوٚو اولیاء چھُنہ کانٛہہ ونان، ہے، تُہۍ چھِو نہٕ اولیاء مانٲنی۔ تٔمِس گژھِ دَپُن، یہِ چھُ چون نٮ۪صٕف پوٚز۔ تِکیٛازِ اولیاءن چھِ زٕ قٕسم، ثبوٗت چھِ یہِ کِتاب۔ اکھ گوٚو اولیاء الرحمن، تِم چھِ سانہِ تالہِ پٮ۪ٹھ۔ بیٛاکھ گوٚو اولیاء الشیطان، تِمن ہُنٛد اِنکار چھُ فرض۔ تِم کتہِ مانکھ بہٕ؟ اس لیے اوے کِنۍ لیٚچھ تِمو کِتاب۔ مختصر، جریر فرمان رضی اللہ عنہ، و ایتاء الزکوٰۃ، بیٚیہِ کٔر مےٚ بیعت محمد رسول اللہ صلی اللہ علیہ وسلم، کہِ زکوٰۃ آسکھ ژٕ قٲیِم کران، ادا کران۔ والنصح لکل مسلم، بیٚیہِ آسکھ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس خٲطرٕ ژٕ نصیحت کران۔ نصیحتُک مطلب چھُنہٕ سُہ یُس کٲشرِس منٛز چھُ۔ تہٕ کِتاب چھَنہٕ یہِ وَنان۔ یہِ چھُس بہٕ بار بار عرض کران، کِتاب وَنہِ نہٕ یہِ کینٛہہ، یہِ وَنہِ کانٛہہ اُستاد۔ کٲشرِس منٛز چھِ أسۍ نصیحت وَنان یَتھ واز پَرنَس۔ عربیَس منٛز چھِ ونان نصیحت، ویل وِشر بنُن کٲنٛسہِ خٲطرٕ، خٲر خواہ بنُن، رٕژر یژھُن کٲنٛسہِ خٲطرٕ۔ ضروٗری چھُنہٕ کہِ بعضے بہٕ پرٕ تٔمِس واز، بعضے آسہٕ بہٕ دِلس منٛز تٔمِس خٲطرٕ رُت یژھان، بعضے آسہٕ بہٕ اتھو سۭتۍ تٔمِس بکار یِوان، یِہوٚے آسہِ میٲنۍ تٔمۍ سٕنٛدِ خٲطرٕ خٲر خواہی۔ بعضے آسن بہٕ کُنہِ وتہِ نِش سُہ رُکاوان، یہِ آسہِ میٲنۍ تٔمِس خٲطرٕ خٲر خواہی۔ أتھۍ خٲر خواہی خٲطرٕ ٲسۍ بیعت ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ حض کر پانس سوال، کیٛاہ ژٕ چھُکھا یژھان چٲنِس دِلس اندر، میٲنِس دِلس اندر چھا خٲر خواہی، رُت یژھُن تمام مسلمانن ہٕنٛدِ خٲطرٕ، یتھ خٲطرٕ بیعت ہیٚژ محمد رسول اللہ صلی اللہ علیہ وسلم؟ امہِ پتہٕ زن ترٛیٚیِم ذمہ داری عائد چھِ گژھان أمِس مسلمانس، سُہ گوٚو حفظ اللسان۔ أمِس مسلمان سٕنٛدِس بٲیِس سٕنٛدِس بارس منٛز زبٲنۍ رٲچھ کرٕنۍ۔ تُہۍ وٕچھِو، عجیٖب چھُ یتھ زمانس منٛز زِ علمُک پھٲلاوُک اکھ، یتھ ونہٕ بہٕ غلط پہلو چھُ، ڈِمیرِٹن اندر چھُ یِوان، ڈِس ایڈوانٹیجن اندر چھُ یِوان۔ سُہ گوٚو، بعض جوان وٕچھ مےٚ پران، تقریر بوزان، باقٕے چیٖز وٕچھان، مگر ییٖژاہ صلٲحیت بڑان، یہِ سٲرٕے کران استعمال بیٚین پٮ۪ٹھ فتوا لگاونہٕ خٲطرٕ۔ ہُہ کیٛاہ چھُ، یہِ کتٮ۪ن چھُ؟ یہِ علم اوس سورُے انسانس آسان گۄڈٕنیتھ کٕہٕنٛدِ خٲطرٕ؟ پننہِ خٲطرٕ۔ مگر یہِ ذاتس اندر کانٛہہ امپرومنٹ، کانٛہہ سُدھارا، یہِ چھُنہٕ نظرِ گژھان۔ یہِ چھُ اکھ بوٚڑ بارٕ نۄقصان یُس أسۍ یتھ زمانس اندر وٕچھان۔ تِکیازِ تربیت چھنہٕ یِمو ڈِوایسو سۭتۍ گژھان، تربیت چھِ مربی سٕنٛدِ سۭتۍ گژھان۔ ییٚلہِ أسۍ تربیت کرن وٲلِس نِش بیٚہمو۔ بہرحال، بہٕ اوسُس عرض کران کہِ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ احادیث مبارکہ، گۄڈٕ قرآن کریم چھُ بٔرِتھ یِمن کتھن ہٕنٛدِ خٲطرٕ دلائل، مگر بہٕ چھُس أکِس نۄقطس پٮ۪ٹھ اکتفا کران۔ یُس یہِ کٲنٛسہِ مسلمان سٕنٛدِس بارس منٛز زبان یَلہٕ ترٛاوٕنۍ چھِ، أتھۍ چھِ ونان زبان درٲزی۔ زبان درٲزی گوٚو زبان زیٹھراوٕنۍ، زبان یَلہٕ ترٛاوٕنۍ، بے لگام ترٛاوٕنۍ زبان۔ فرمان حدیث مبارکس منٛز، معجم طبرانی کِس روایتس اندر، البراء بن عازب رضی اللہ تعالیٰ عنہ حدیث مبارک کہ رسول اکرم صلی اللہ علیہ وسلم فرمو، أربى الربا استطالة الرجل في عرض أخيه۔ سوٗد کھیوٚن چھِ سٲری سمجھان، یہِ چھُ مۄردار۔ کٲنٛسہِ مسلمانس چھُنہٕ اتھ اندر اختلاف۔ مگر فرمان رسول اکرم صلی اللہ علیہ وسلم، ساروی کھۄتہٕ بوٚڑ سوٗد چھُ مسلمان سُنٛد پننِس مسلمان بٲے سٕنٛدِس عزتس خلاف پنٕنۍ زبان استعمال کرٕنۍ۔ یُس أسۍ عزت کھٮ۪وان چھِ أمِس انسان سُنٛد، اتھ چھا أسۍ نجس سمجھان یِتھ پٲٹھۍ سوٗدس چھِ سمجھان؟ ییٚلہِ کہِ زن رسول صلی اللہ علیہ وسلم فرمان، أربى الربا، ساروی کھۄتہٕ بوٚڑ سوٗد۔ مطلب چھُ نا، ساروی کھۄتہٕ بوٚڑ مُردار چھُ یہِ کہِ مسلمان ترٛایہِ مسلمان سٕنٛدِس بارس منٛز پنٕنۍ زبان یَلہٕ، تٔمۍ سٕنٛدِس عزت کِس بارس منٛز۔ اس لیے مسلمان گوٚژھ، أمِس مسلمان سٕنٛدِس بارس منٛز کیٛاہ اوس اَسہِ آمُت حُکُم؟ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم اَکہِ مجلس کِنۍ گُزرے، اَتہِ بوٗز یِمو أکِس میتس متعلق لوٗکھ رُت ونان، فرموکھ، وجبت، یہِ گوٚو یہِ تۄہہِ ووٚنوُ۔ برونٛٹھ پہن پٔکۍ، بیٚکِس جایہِ وٕچھِکھ بیٛاکھ مجلس، تَتہِ وٕچھِکھ لوٗکھ بُرٕ ونان أکِس متعلق، فرموکھ، وجبت، یہِ گوٚو۔ أسۍ چھِنہ زبان یَلہٕ ترٛٲوِتھ سمجھان اَمہِ سۭتۍ کیٛاہ گژھِ۔ اَمہِ پتہٕ فرماوان رسول اکرم صلی اللہ علیہ وسلم، ییٚلہِ تِمن سوال آو کرنہٕ، تۄہہِ کیٛاہ حض فرموکھ، إن الملائكة يؤمنون على ما تقولون۔ یہِ تُہۍ ونان چھِو آسان، فرشتہٕ چھِ اتھ پٮ۪ٹھ آمیٖن آسان کران۔ تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ گواہ زٔمیٖنس پٮ۪ٹھ، یِتھ پٲٹھۍ فرشتہٕ چھِ آسمانن اندر اللہ تعالیٰ سٕنٛدۍ گواہ۔ اس لیے مراد چھُ اکھ انسان گوٚژھ اتھ ایمٲنی اخوت کِس بارس منٛز پننہِ زبٲنۍ کرُن رٲچھ۔ امہِ پتہٕ گٔیہِ ژوٗرِم ذمہ داری، سُہ گوٚو صفاء القلب۔ صفاء القلب یعنی دل گوٚژھ صاف آسُن أمِس مُسلمان سٕنٛدِس بارس منٛز۔ دل گوٚژھ صاف آسُن أمِس مُسلمان سٕنٛدِس بارس منٛز۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برونٛٹھ کیٛازِ یِمو أسۍ قرآنِ کریٖم کٮ۪ن الفاظن کُن؟ دعا ہیٚچھنوو ربن اسہِ قرآنِ کریٖمس اندر، ییٚلہِ تٔمۍ صالحیٖنن ہُنٛد یہِ دعا نقل کوٚر، ولا تجعل في قلوبنا غلا للذين آمنوا۔ ربا، با ایمانن خٲطرٕ چھُ انسانس اللہ تعالیٰ دعا ہیٚچھناوان۔ أسۍ چھِ دعا کران، ربنا آتنا فی الدنیا حسنہ، ربا اسہِ ہاو دُنیاہس اندر رُتُے رُت، ربا یتھ جماعتس تہِ کر خٲرٕے عطا۔ مگر یُس یہِ دعا چھُ، ولا تجعل في قلوبنا غلا للذين آمنوا، أسۍ چھِنا یہِ دعا کران؟ چھِ حظ کران دعا؟ آمیٖن تہِ چھُو کوٚرمُت اتھ پٮ۪ٹھ؟ سنان چھِ أسۍ اتھ، اتھ اندر کیٛاہ چھِ أسۍ منٛگان ربس؟ ولا تجعل في قلوبنا غلا للذين آمنوا۔ ربا، با ایمانن ہٕنٛدِ خٲطرٕ تھٲیزِ نہٕ سانٮ۪ن دِلن اندر کانٛہہ کیٖنہٕ، کدوٗرت، عداوت، بغض، حسد، سُہ گوٚژھ نہٕ سانٮ۪ن دِلن اندر آسُن۔ دعا کرُن گوٚو پوٚز، مگر محنت چھا أسۍ اتھ اندر کینٛہہ کران کہِ اگر بہٕ پننِس مُسلمان بٲیِس خٲطرٕ کدوٗرتُک چھُس شکار، یہِ کدوٗرت گوٚژھ میانہِ دِلہٕ اندرٕ نیرُن؟ اتھ پٮ۪ٹھ چھا أسۍ کانٛہہ محنت کران؟ یہِ چھا أسۍ کٲنٛسہِ پرٛژھان، تربیت اتھ خٲطرٕ حٲصِل کران؟ أسۍ کِتھ پٲٹھۍ گژھو یِمو کدوٗرتو نِش آزاد؟ امہِ پتہٕ پٲیِو سُہ حدیث مبارک یاد، یُس تۄہہِ بار بار بوٗزمُت آسہِ، یتھ روایت کران انس بن مالک رضی اللہ تعالیٰ۔ فرماو، أسۍ ٲسۍ اکہِ وِزِ بِہِتھ در مجلس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یطلع علیکم الآن رجل من اہل الجنہ۔ تۄہہِ کیٛاہ سا یی وُنی اکھ شخصا یتھ مجلس اندر اکھ شخصا، مگر یہِ شخص کیٛاہ چھُ؟ من اہل الجنہ۔ فرمان کم؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وما ينطق عن الهوى ان هو الا وحی یوحى۔ یہِ چھُنہ اَسہِ ایمان کہِ یہِ چھُ مبنی بر وحی کلام تِم فرمان۔ امہِ پتہٕ ییٚلہِ صحابہ کرامن، اگر اَسہِ کانٛہہ وَنہِ، دَپہِ ہے فلٲنۍ ملینر ہسا آو، بلینر ہسا آو، أسۍ گژھو سٲری ہُشار۔ جنت تہٕ جہنم، چوٗنٛکہِ یہِ چھُنہٕ سون کنسرن تیُتھ، یِہوٚے وجہ چھُ کہِ اَسہِ نِش چھُنہٕ، اللہ تعالیٰ کٔرِن رحم، اگر اَسہِ یی وَننہٕ اَکھ چھُ جنتی، بیٛاکھ چھُ جہنمی، أسۍ دَپو اَتھ وۄنۍ کیٛاہ مسلہٕ چھُ؟ مگر یِم ٲسۍ بوزن وٲلۍ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ تِہُنٛد اوس یِہوٚے موقف، انہ لا خیر بخیر بعدہ النار۔ یہِ چھُ ابو بکر صدیق رضی اللہ عنہ کُن منسوب کلام، کہِ تِمو فرموو کہِ کانٛہہ خٲرٕے چھُنہٕ خٲر ییٚمہِ پتہٕ جہنم آسہِ۔ کۭتیاہ عٲش ٲسۍتن أمۍ اِنسانن دُنیاہس منٛز کٔرمٕتۍ، اگر جہنم اوسُس بُتھِ، کانٛہہ اثر چھُنہٕ یِمن عٲشن۔ 60 ؤرین ہٕنٛدۍ عٲش کتھ لگن ہمیشہٕ کِس عذابس مقابل؟ ولا شر بشر بعدہ الجنہ۔ کانٛہہ تکلیف چھُنہٕ تکلیف ییٚمہِ پتہٕ آسہِ کیٛاہ؟ جنت۔ تِکیٛازِ 60 ؤرین ہٕنٛز سختی کیٛاہ مقابل کرِ ہمیشہٕ کِس جنت کِس عٲش و آرامس؟ اوے چونکہ یہِ ٲس تِمن پتہ یہِ کۭژاہ، یتھ ونان چھِ أسۍ واسٹ ڈفرنس، کۭژاہ بون شاسع چھِ اتھ عربیس منٛز ونان، کۭژ فرق چھِ آسمان و زمین اتھ جنتی تہٕ جہنمی آسُن۔ توے ٲسۍ یتھ أسۍ ونان چھِ تِہنٛدۍ کن گژھان کھڑا، ییٚلہِ تِم ٲسۍ یُتھ حدیث مبارک بوزان کہِ جنتی آو۔ امہِ پتہٕ ییٚلہِ شخص آو، اکھ روایت چھِ تتھ اندر چھُ کہِ ترٛٮ۪ن دۄہن گوٚو یی، یِہوٚے نفر آو کُنہِ مخصوٗص ہیئتس منٛز، دوٚیمہِ دۄہ فرمووُکھ بیٚیہِ یِتھے پٲٹھۍ، یِہوٚے نفر آو، ترٛیٚیمہِ دۄہ فرمووُکھ بیٚیہِ یِتھے پٲٹھۍ، یِہوٚے نفر آو۔ وۄنۍ ووٚتھ عبداللہ بن عمرو بن عاص رضی اللہ تعالیٰ عنہما، أمۍ دوٚپ، ہاں، یتھ أسۍ ونو، بہٕ کتہِ بیٚہم ژھۄپہٕ کٔرِتھ؟ بہٕ وٕچھٕ أمِس نفرس متعلق یہِ کیٛاہ چھُ کران۔ امہِ پتہٕ کوٚر تِمو کینٛہہ پنُن مسلہٕ بیان۔ امہِ پتہٕ ٹھہرے أمِس شخصس سۭتۍ ترٛٮ۪ن دۄہن یِہنٛدِ گرِ۔ وٕچھِو تِہنٛز محنت کتھ پٮ۪ٹھ ٲس آسان۔ وٕچھِو أسۍ کتھ سۭتۍ چھِ لٔگمٕتۍ۔ ربنا آتنا فی الدنیا حسنہ چھُ ٹھیٖک، مگر یُتُے چھُنہٕ یہِ آیہِ کریمہ نازل گٔمٕژ۔ وفی الآخرۃ حسنۃ چھُنا اَتھ سۭتۍ؟ سُہ کوٚت گوٚو؟ اَمہِ پتہٕ ترٛٮ۪ن دۄہن ییٚلہِ یِم بیٖٹھۍ، یِمن اکھ رِوایت چھِ وَنان کہِ بہٕ لوٚگُس حقیٖر سمجھِنۍ یِہٕنٛز محنت، یِم نہ چھِنہٕ کِہیٖنۍ کران۔ کانٛہہ رِوایت چھِ تَتھ منٛز آمٕژ یہِ تہِ کہِ یِم نہ چھِنہٕ راتھ کیُتھ نٮ۪مازِ خٲطرٕ تہِ وۄتھٲنی، چوٗنٛکہِ سُہ تَتھ چھِ وَنان علماء قیام اللیل دأب الصالحین، یُس رٲژ ہٕنٛز نٮ۪ماز، یہِ ہسا چھِ نیکوکارن ہٕنٛز، صالحیٖنن ہٕنٛز نِشٲنی۔ یِم نہ چھِنہٕ راتھ کیُتھ نٮ۪مازِ خٲطرٕ تہِ وۄتھٲنی۔ عام طریٖقہٕ کارا، یُتھ کہِ دَپان مےٚ گوٚیو کہِ یہِ چھِ معموٗلی عبادت۔ سُے گوٚو حقیٖر سمجھُن، یعنی معموٗلی عبادت۔ اَمہِ پتہٕ فرماوان کہِ یُتھُے بہٕ درٛاس، مےٚ کوٚر سوال تہِ، تۄہہِ ما اَمہِ علاوٕ ما تُہۍ بیٚیہِ آسان کینٛہہ کران؟ یِمو دوٚپ، بس، ما ہی الا ما رأیت، کِہیٖنۍ چھِنہٕ، مےٚ نِش چھِنہٕ کِہیٖنۍ سوائے تی یہِ ژےٚ وُچھُتھ۔ وۄنۍ ییٚلہِ مےٚ اَتہِ کِہیٖنۍ درٛاو نہٕ، تٔچھِتھ یَتھ وَنو، بہٕ درٛاس، مےٚ دوٚپ، بہتر چھُ وۄنۍ اَتہِ درٛاو نہٕ کِہیٖنۍ۔ فرماوان، ییٚلہِ بہٕ درٛاس، یِمو بُلووُس واپس، دوٚپ، وَل واپس۔ وۄنۍ ییٚلہِ واپس آوُس، أتی کیٛاہ فرمووُکھ؟ ما ہو الا ما رأیت، یہِ کینٛژھا اوس تہِ چھُ یی یہِ ژےٚ وُچھُتھ۔ غیر، مگر اَمہِ علاوٕ چھُ تھوڑا، چھُ اَمہِ علاوٕ بیٚیہِ کینٛژھا یُس نہٕ ژےٚ وُچھُتھ۔ سُہ کیٛاہ چھُ؟ انی لا اجد فی نفسی لأحد من المسلمین غشا ولا حسدا۔ کانٛہہ رِوایت چھِ وَنان صُبحَس تہٕ شامَس۔ بیٛاکھ رِوایتُک مفہوٗم چھُ یہِ کہِ ییٚلہِ تہِ بہٕ پانَس سَنان چھُس، یعنی مےٚ چھُ یِہوٚے کہِ میٛٲنِس دِلَس منٛز، میٛٲنِس سیٖنَس منٛز چھُنہٕ کٲنٛسہِ مُسلمان سٕنٛدِ خٲطرٕ حسد، کیٖنہٕ، عداوت آسان۔ فرماوان عبداللہ، هذه التي بلغت بك یا بلغت بك۔ فرمووُکھ، یہِ چھُ ییٚمۍ ژٕ اور چھُنکھ واتنومُت۔ کور چھُنکھ واتنومُت؟ کہِ فرماو محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ؟ کہِ تۄہہِ پٮ۪ٹھ ہسا یی جنتُک۔ اچھا، سۭتۍ فرموسٕے۔ عرض کوٚرُن، وهي التي لا نطيق۔ فرموس، بیٚیہِ چھِ یہِ سۄ کٲم ییٚمیُک نہٕ اَسہِ طاقت چھُ۔ یہِ چھُس بہٕ ییٚتنَس تۄہہِ بیدار کرنہٕ خٲطرٕ۔ تۄہہِ أنٛدرٕ وَنہِ نا بعضے کانٛہہ، یہِ چھِ سہل کٲم۔ عبداللہ بن عمرو بن عاص فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، وهي التي لا نطيق۔ یہِ چھِ مُشکِل، یہِ چھِ مُشکِل، اَسہِ چھُنہٕ یہِ طاقتٕے۔ کیٛاہ اَمہِ پتہٕ ہٮ۪کو ؤنِتھ، نعوذ باللہ، تِمن اوس اکھ أکِس سۭتۍ عداوت؟ سُہ کتہِ چلہِ تہِ؟ رۄب فرماوان، رحماء بینہم۔ واریاہ لوٗکھ چھِ کڑان تِم پنٕنۍ سۄ کج فہمی سۭتۍ، یا تِم چیٖز یِم زن بشری تقاضا آسن، باقٕے معاملات آسن، مگر سانہِ خٲطرٕ سارے فہرست کتاب رۄب سُنٛد فرماوُن، رحماء بینہم، پانہٕ ؤنۍ اکھ أکِس سۭتۍ مہربان تہٕ رحم دل صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر ییٚتنَسن چھُ مُراد کہِ یوٗتاہ کہِ أکِس نفرس سۭتۍ تہِ چھُے نہٕ ژےٚ عداوت آسان، هي التي لا نطيق، یوٗتاہ طاقت اَسہِ اندر چھُنہٕ۔ مگر یُس زن وۄنۍ امہِ اندرٕ نیران چھُ سانہِ خٲطرٕ درس، سُہ گوٚو، اگر ژٕ یژھان چھُکھ جنتی بنُن، پننِس دِلس پٮ۪ٹھ کر محنت۔ دِلس پٮ۪ٹھ یۄس ژےٚ محنت کرٕنۍ چھے، سُہ چھُ یہِ کہِ یُس زن ژےٚ کدوٗرت، یُس زن عداوت، یُس زن ژےٚ حسد، یُس زن ژےٚ بغض چھُے پننِس دِلس منٛز مُسلمانن خلاف، یہِ کڑنٕچ، یہِ ژٹنٕچ، یہِ گالنٕچ، یہِ چھلنٕچ، اتھ پٮ۪ٹھ کر محنت، اگر جنتس چھُکھ یژھان واتُن۔ رۄبا، اَسہِ دِ تمام قٕسمہٕ کیو تضادو، حسدو، بغضو نِش نجات۔ پوٗنٛژِم ذِمہٕ دٲری چھِ الزیارت فی اللہ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ مُلاقات کرنہِ گژھُن۔ أسۍ چھِنہ وَنان، مطلب، یہِ چھِ اکھ عام کتھا اکھ، مگر تَلہٕ حظ ییٚتٮ۪تھ کرو أسۍ حساب۔ آز چھُ 26 جنوری، چھُنہ وۄنۍ یادٕے روزان، یعنی چھسبل چھُ اَمہِ دۄہ اجتماع۔ 26 دۄہن منٛز کٔژن تِمن مُسلمان باین نِش یا بیٚنٮ۪ن نِش گٔے أسۍ، یِمن سۭتۍ أسۍ کُنہِ لالچہِ ورٲے رۄب سٕنٛدِ رضا خٲطرٕ چھِ محبت تھاوان؟ یہ ہے ہی نہیں، یہِ چھِ کِتابٕے وٹنہٕ آمٕژ۔ الا من رحم ربی۔ رۄب کٔرِن سا اَسہِ سارنٕے حالس پٮ۪ٹھ رحم۔ یہِ رۄب سٕنٛدِ محبتُک یُس یہِ کِتاب چھےٚ، پتہٕ اَمہِ خٲطرٕ اکھ أکِس نِش گژھُن۔ أسۍ نَے چھِنہٕ مٲلِس ماجہِ پرٛژھان، أسۍ کیٛاہ گژھو مُسلمان، عام مُسلمان بٲیِس نِش؟ أسۍ نَے چھِنہٕ بیٚنہِ بٲیِس نِش گژھان۔ أسۍ کپٲرۍ کِنٮ۪تھ کرو یہِ حظ مُسلمان باین تہٕ ہمساین سۭتۍ کپٲرۍ کرو أسۍ مُلاقات؟ یِہوٚے چھُنہ عبادت، اَسہِ کوٚر بوٚڑ بارٕ نۄقصان پننِس دیٖنس، ییٚلہِ اَسہِ بیٚیہِ واپس ژون مسجد منٛز یہِ دیٖن۔ مسجد منٛز دیٖن ژاننُک مطلب کیٛاہ گوٚو؟ تُہۍ وٕچھِو، اگر مسجد منٛز کانٛہہ اَژِ غلطی سۭتۍ، گوٚو أمِس کھووُر کھۄر اندر گۄڈٕ، نہ جانے حکمِ کفر تہِ ما انوس، اخبارس تہِ ما کھالون، میٖڈیاہس تہِ ما کھالون۔ مگر گرِ کیٛاہ حال چھُ، دفترس منٛز کیٛاہ حال چھُ، بازرس منٛز کیٛاہ حال چھُ، زٔمیٖنس پٮ۪ٹھ کیٛاہ حال چھُ، اتھ بارس منٛز چھِنہٕ أسۍ کتھ کرنہٕ خٲطرٕ تیار۔ بوٚڑ ظُلم کوٚر اَسہِ یتھ دیٖنس، اَسہِ اوٚن یہِ بوٚڑ بیٚیہِ مسجد منٛز۔ یِتھ پٲٹھۍ باقٕے مذہب والیو پنٕنۍ مذہب بٔرۍ پننٮ۪ن چرچن منٛز، عبادت گاہن منٛز۔ اَسہِ آو نہٕ سمجھ کہِ رۄبس برونٛٹھ کنہِ سجدٕکۍ پٲٹھۍ چھُ أمِس مُسلمان بٲیِس تبسمک فی وجہ اخیک صدقہ۔ چھِنہ مسجد منٛز کران اعلان، أنِو حظ زکوٰۃ۔ بیٚکہِ دۄہ چھِ پتہٕ أسۍ دپان، فلٲنۍ شخصن چھِ ییٖتیٛاہ لچھ دِتمٕتۍ، ییٖتیٛاہ ساس دِتمٕتۍ، مٲنۍ تالہِ پٮ۪ٹھ۔ مگر أمِس مُسلمان بٲیِس سۭتۍ اگر ژٕ اسوٕنۍ دہانہٕ پیش آکھ، یہِ تہِ چھُکھ ژٕ زکوٰۃ دِوان رۄبہٕ سٕنٛدِس دربارس منٛز۔ یہِ زکوٰۃ کٔر اَسہِ کِتابٕے بنٛد۔ حدیث مبارک، یُس زن یِم چھِ احادیث مبارک، الحمدللہ تۄہہِ بار بار بوٗزمٕتۍ، میٲنۍ چھِ کٲم یاد دہانی۔ صحیح مسلمٕچ یۄس زن روایت چھےٚ کہِ اکھ شخصا درٛاو پننِس بیٚکِس بٲیِس سۭتۍ مُلاقاتس بیٚکِس بستی منٛز۔ امہِ پتہٕ وٕچھِو تُہۍ، فارصد اللہ لہ۔ مُشکِل چھُ مےٚ امیُک معنی ونُن۔ مۄخصر ونہٕ بہٕ یِہوٚے کہِ یِتھ پٲٹھۍ أسۍ چھِنہ ونان کہِ واچ اینڈ وارڈ کرُن کٲنٛسہِ، نظر تھاوٕنۍ، یہِ کیٛاہ کرِ، یہِ کوٚت گژھان، یہِ کیٛاہ کران۔ یی کوٚر اللہ تعالیٰ ہن أمِس انسانس سۭتۍ معاملہٕ، نتہٕ چھُ اللہ تعالیٰ ہس کٲنٛسہِ ہُنٛد معاملہٕ پوشیٖدٕ۔ علیم بذات الصدور، سمیع علیم، وفوق کل ذی علم علیم۔ مگر أمِس متعلق فرمان أمِس شخصس، یہِ درٛاو پننہِ بستی منٛز، گژھُن چھُس بیٚکِس بستی۔ اللہ تعالیٰ ہن کیٛاہ کوٚر؟ یتھ أسۍ ونو خصوٗصی أمِس کُنتھ توجہ۔ یہِ کوٚت درٛاو؟ کیٛاہ کرنہِ؟ کیٛاہ کوٚت گژھُن؟ فرماوان، فارصد اللہ لہ علی مدرجتہ ملکا، أمِس پٮ۪ٹھ آو مقرر کرنہٕ فرشتہٕ۔ فرشتس کیٛاہ آیہِ ڈیوٹی تھاونہٕ؟ یُس یہِ فرشتہٕ أمِس نِش آو مُلاقاتس، وَن سا، أین ترید، کوٚت چھُے گژھُن؟ یہِ فرشتہٕ کٔمِس اوس؟ اللہ تعالیٰ چھا معلوٗم أمِس اِنسانس کوٚت چھُ گژھُن؟ یہِ چھُس معلوٗم کیٛازِ چھُس گژھُن؟ یہِ سورُے پریکٹیکل کیٛازِ آو کرنہٕ؟ یہِ آو اَسہِ سمجھاونہٕ خٲطرٕ کہِ اللہ تعالیٰ ہن أمِس پٮ۪ٹھ خصوٗصی نگہبٲنی خٲطرٕ مقرر کرُن فرشتہٕ۔ فرشتہٕ گوٚو وَتہِ منٛز کھڑا۔ اَمہِ پتہٕ چھُ وَنان أمِس شخصس کہِ وَن سا، أین ترید، ژٕ کوٚت چھُکھ یژھان گژھُن؟ یہِ چھُ دَپان، ارید اخا لی فی ہذہ القریہ، مےٚ ہسا چھُ یَتھ بستی منٛز اکھ بویا اکھ۔ اَمہِ پتہٕ یہِ بوے کُس چھُ؟ یہِ چھُ ایٖمٲنی بوے۔ بسا اوقات اگر یہِ خوٗنی بوے تہِ آسہِ، خوٗنی رشتہٕ آسہِ، ٹھیٖک چھُ، خٲر چھُ انشاءاللہ۔ مگر أسۍ چھِ ییٚتہِ نَس ایٖمٲنی باین ہٕنٛز کتھ کران، تہٕ خوٗنی رشتہٕ چھُ، تتھ اندر چھِ زیادَے پتہٕ ذمہ داری عٲیِد گژھان۔ ارید اخا لی فی ہذہ القریہ، مےٚ حظ چھِ اتھ بستی منٛز بویا اکھ، ہل لک علیہ من نعمۃ تربها، ژےٚ ما چھے تٔمِس نِش کانٛہہ نعمت یتھ ژٕ فروغ چھُکھ یژھان دیُن، واتُن چھُکھ یژھان پننِس اتھ کاروبارس، یا کانٛہہ ڈیٖل چھے تٔمِس سۭتۍ، کانٛہہ ایگریمنٹ چھے تٔمِس سۭتۍ، تٔتھۍ چھُکھ یژھان ترقی؟ شخص چھُ دپان، لا غیر انی احببتہ فی اللہ عز وجل، کٕہٕنۍ کنسرن چھُنہٕ مےٚ تٔمِس سۭتۍ سوائے مےٚ چھُ سُہ اللہ تعالیٰ سٕنٛدِ خٲطرٕ ٹوٹھ۔ گۄڈٕ پرُژھ پننِس پانس، ژےٚ چھُے کانٛہہ رۄب سٕنٛدِ خٲطرٕ ٹوٹھ؟ پرُژھ پننِس پانس، مُسلمانو منٛز چھُیا ژےٚ رۄبہٕ سٕنٛدِ رضا خٲطرٕ کانٛہہ ٹوٹھ؟ اَسہِ یِم ٹٲٹھۍ چھِ آسان، تِم چھِ کُنہِ لالچہِ سۭتۍ آسان، سوائے رۄب اگر رحم کرِ، رۄب کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ اس لیے لالچن ہُنٛد علم گوٚو الگ، دلیٖل گٔے الگ۔ ییٚتٮ۪تھ چھُ رۄب سٕنٛدِ رضا خٲطرٕ أمِس مُسلمان بٲیِس سۭتۍ محبت۔ اَمہِ پتہٕ کیٛاہ؟ فإنی، یہِ چھِ، فرشتہٕ چھِ أمِس شخصس دپان، فإنی رسول اللہ الیک، بہٕ چھُسے ژےٚ نِش اللہ تعالیٰ سُنٛد رسوٗل، یعنی سوزنہٕ آمُت، شیٚچھِ وول۔ شیٚچھِ ہٮ۪تھ چھُس ژےٚ نِش بہٕ سوزنہٕ آمُت۔ بأن اللہ قد احبک کما احببتہ فیہ۔ یِتھ پٲٹھۍ ژےٚ رۄب سۭتۍ، وٕچھِو فٲیدٕ، فٲیدٕ وٕچھِو۔ مُسلمان بٲیِس سۭتۍ کیٛازِ تھاوو محبت؟ أسۍ چھِ کٲشِر، أسۍ اگر وَنو کٲنٛسہِ، "فلٲنۍ پَزِ ٹوٹھ تھاوُن"، یہِ دَپہِ، "بہٕ کیٛاہ لۄکچہِ ماجہِ ہُنٛد چھُسا؟ یہِ کُس چھُ تیوٗت کہِ بہٕ تھاوَن یہِ ٹوٹھ؟" یِم گٔے سٲنۍ جواب۔ تٔمِس مُتعلِق گوٚو، "یہِ کُس چھُ تیوٗت؟" پانَس مُتعلِق گوٚو، "بہٕ کیٛاہ لۄکچہِ ماجہِ ہُنٛد چھُسا؟" یی چھُ سون حال۔ مگر نعمت وٕچھ، فرشتہٕ چھُ أمِس جواب دِوان، أمِس مُسلمانَس، کہِ ژےٚ چھے رۄب سٕنٛدِ خٲطرٕ تھوٚوتھن نہ ژےٚ سُہ ٹوٹھ، رۄب چھُے ژےٚ ٹوٹھ تھاوان۔ بہٕ چھُس وَنان، یِمے گٔے رۄب سٕنٛدۍ ٹٲٹھۍ۔ أسۍ چھِ وَنان کَم؟ أسۍ چھِ کَمَن وَنان؟ یُس دفن گوٚمُت آسہِ، اگرچہِ سُہ ٹھاکہٕ باب صٲب تہِ آسہِ، مگر پٮ۪ٹھٕ ییٚلہِ تھوڑا بنٲوِتھ آسہِ، یہِ أسۍ وَنان، یِمے گٔے رۄب سٕنٛدۍ ٹٲٹھۍ۔ بوٗزِو، یَتھ زمانَس منٛز کَم گٔے رۄب سٕنٛدۍ ٹٲٹھۍ؟ یُس أمِس مُسلمان بٲیِس سۭتۍ رۄب سٕنٛدِ رضا خٲطرٕ محبت آسہِ تھاوان۔ سون بوٚڑ المیہ چھُ، أسۍ چھِکھ اولیاء زٔمیٖنَس تَل ژھانٛڈان، زٔمیٖن پٮ۪ٹھ اولیاء بننٕچ چھِنہٕ أسۍ کانٛہہ کوٗشِش کران۔ اولیاء اللہ یعنی۔ وۄنۍ اگر چھُ کانٛہہ، تِمن چھِنہٕ أسۍ سُہ ریکارڈ دِنہٕ خٲطرٕ تیار آسان۔ الحمدللہ، اَسہِ چھِ وٕچھمٕتۍ تِم لوٗکھ، یِم زن اتھ ایٖمٲنی بٲے بنتِس منٛز، پانہٕ ؤنۍ قربٲنین ہٕنٛدِس معاملس منٛز، تِم، الحمدللہ، اَسہِ نِش تِتھۍ سوالات تہِ یِوان۔ اِنسان چھُ حیرتن گژھان، یہِ چھا بٲیِس مُتعلق اَمہِ اندازٕ سونٛچان؟ یہِ چھا بیٚنہِ مُتعلق اَمہِ اندازٕ سونٛچان؟ یہِ چھا ہمسایس مُتعلق اَمہِ اندازٕ سونٛچان؟ یہِ چھا اِنسان کِنہٕ فرشتہٕ؟ یہِ چھا پٔزۍ پٲٹھۍ یَتھ زمانس منٛز موجوٗد؟ اِنسان چھُ حیرتن گژھان یِمن چیٖزن پٮ۪ٹھ۔ الحمدللہ، تِتھۍ شخص تہِ چھِ موجوٗد، مگر عموٗمی حال کیٛاہ چھُ، سُہ چھِو تُہۍ سٲری زانان۔ اس لیے انعام وٕچھِو، أمۍ تھوٚو رۄب سٕنٛدِ خٲطرٕ یہِ شخص ٹوٹھ، رۄبن تھوٚو یہِ شخص ٹوٹھ۔ یِمے گٔے رۄب سٕنٛدۍ ٹٲٹھۍ۔ شیٚیِم تہٕ ٲخری ذمہٕ دٲری یۄس بہٕ اتھ سلسلس منٛز عرض کرٕ، سُہ گوٚو اعانة أخيك المسلم في حاجته، پننِس أمِس مُسلمان بٲیِس یُن بکار، مُسلمان بٲیِس یُن بکار، مُسلمان بٲیِس یُن بکار۔ حدیث مبارک پرٕ بہٕ، معجم طبرانیچ روایت، یتھ منٛز اکھ شخص آو، ابن عمر رضی اللہ عنہ کران بیان کہِ شخصن کوٚر سوال، یا رسول اللہ، أي الناس أحب إلى الله صلی اللہ علیہ وسلم؟ اسہِ کٔرۍتو حظ بیان، لوٗکن اندر کُس چھُ ساروی کھۄتہٕ زیادٕ ٹوٹھ اللہ تعالیٰ ہس؟ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم، دوٚیِم سوالُک حصہٕ اوس، وأي الأعمال أحب إلى الله؟ بیٚیہِ ؤنۍتو رۄبس کۄم عملہٕ چھِ ساروی کھۄتہٕ زیادٕ ٹاٹھہِ؟ جواب دیُت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، أحب الناس إلى الله أنفعهم للناس۔ لوٗکن اندر چھُ ساروی کھۄتہٕ زیادٕ ٹوٹھ اللہ تعالیٰ سُہ، یُس ساروی کھۄتہٕ زیادٕ لوٗکن آسہِ بکار یِوان۔ تَلہٕ حظ، اَسہِ نِش چھا یہِ کہوٹا کُنہِ جایہِ؟ اَسہِ نِش گوٚو اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ۔ تُہۍ وٕچھِو، مےٚ ووٚنُکھ اَکہِ دۄہ أکِس بُزرگہٕ سُنٛد، أمۍ حظ کھیوٚو 60 مُریٖدن اَکی دۄہ بَتہٕ۔ مےٚ دوٚپ، کرامت وٕچھ کیٛاہ چھِ وَنان۔ کمال گوٚژھ یہِ وَنُن کہِ أمِس اوس کم، اَمہِ پَتہٕ 60 کھیٛانوو أمۍ اَکہِ دۄہ۔ اُلٹہٕ۔ حدیث مبارک چھُ دپان کہِ رۄبہٕ سٕنٛدۍ ٹٲٹھۍ گٔے تِم، یِم رۄبہٕ سٕنٛدٮ۪ن یِمن بنٛدن یِن زیادٕ کھۄتہٕ زیادٕ بکار۔ جناب، أمۍ چھُ تِمن بتہٕ کھیوٚمُت، یِہوٚے چھِ گٔنٛزراوان کرامت۔ اَمہِ پتہٕ وٕچھِو تُہۍ یتھ زمانس منٛز اگر کٲنٛسہِ لوٗکھ رُت چھِ گٔنٛزراوان، کیٛاہ وَنان تٔمۍ سُنٛد؟ ہے، أمۍ چھِ ییٖتیٛاہ حج کٔرمٕتۍ، أمۍ چھِ یوٗتاہ، ٹھیٖک چھُ، یہِ چھُ رٕژر، یہِ چھُ خٲر۔ مگر رسول اکرم صلی اللہ علیہ وسلم فرماوُن کوٚت گوٚو؟ ژےٚ نِش کیٛازِ نہٕ یُتھ بیان أسۍ بوزان کہِ سانہِ بستی منٛز حظ چھُ ساروی کھۄتہٕ رُت اِنسان فلٲنۍ، تِکیٛازِ سُہ حظ چھُ لوٗکن ساروی کھۄتہٕ زیادٕ یِوان بکار۔ یہِ جواب کونہٕ أسۍ بوزان؟ اَمہِ پتہٕ فرمووُکھ رسول اللہ صلی اللہ علیہ وسلم، وأحب الأعمال إلى الله، بیٚیہِ چھِ اللہ تعالیٰ ہس عملو منٛز ساروی کھۄتہٕ زیادٕ عمل ٹٲٹھ کۄس؟ سرور تدخله على مسلم، سُہ تبسم، سۄ مسکراہٹ، سُہ خوشی، سُہ اسوُن دہان یُس ژٕ پننِس أمِس مُسلمان بٲیِس پٲدٕ کرکھ۔ پٲدٕ کرنُک مطلب چھُ سبب بنکھ تمیُک، خوشی داخل کرکھ تٔمِس پٮ۪ٹھ۔ حال کیٛاہ چھُ سون الٹہٕ؟ سانہِ سۭتۍ چھُ مُسلمان ودٲنی دۄہس تہٕ راتس، رشتہٕ دار تہِ ودان، ہمسایہِ تہِ ودان، عام مُسلمان تہِ ودان۔ یپٲرۍ فرمان رسول اکرم صلی اللہ علیہ وسلم، اگر افضل عمل چھُکھ یژھان، مُسلمان سٕنٛدِس بُتھِس پٮ۪ٹھ اَن تہٕ خوشی۔ اَسُن، تبسم گوٚژھ، مسکراہٹ گٔژھ أمۍ سٕنٛدِس بُتھِس پٮ۪ٹھ یِنۍ۔ یہِ چھے ٹٲٹھ عمل اللہ تعالیٰ ہس۔ اَمہِ پتہٕ فرماوان، "أو تكشف عنه كربة"، یا کرکھ تٔمِس نِش کانٛہہ مُصیٖبت یتھ منٛز سُہ پھسیومُت آسہِ، تمہِ اندرٕ کڑہن سُہ، مُصیٖبت منٛز کڑہن۔ کٔشیٖرِ منٛز چھِ حظ عدالتہٕ؟ عدالتن منٛز چھا نیاے؟ نیاین منٛز چھا مُسلمان مُسلمانس مُصیٖبت أنۍمٕتۍ کِنہٕ کٔڑمٕتۍ؟ مُسلمان کمیونٹی منٛز گوٚژھا یہِ آسُن کہِ مُسلمانن آسہِ مُسلمانس مُصیٖبت اوٚنمُت، پتہٕ آسن عدالتن منٛز غٲر تتھ پٮ۪ٹھ فٲصلہٕ کران؟ یہِ گوٚژھا آسُن؟ اتہِ کیٛاہ گوٚژھ آسٕنۍ صورت حال؟ اتہِ گوٚژھ آسٕنۍ، ہے، میٲنۍ بٔڑ عمل ہے چھےٚ کہِ ژٕ چھُکھ یتھ تکلیفس منٛز، وَلہٕ بہٕ کڑتھ ژٕ امہِ اندٕ۔ تتھ چھِ أسۍ کمال سمجھان کہِ یوٗت بہٕ لوٗکن ستاو، تیوٗت چھُس بہٕ، یِم بہٕ ماننہٕ۔ کہاوٹٕے، تعلیٖماتٕے اُلٹٲے اَسہِ پننہِ خٲطرٕ۔ فرمان رسول اکرم صلی اللہ علیہ وسلم، "أو تقضي عنه دينا"، عمل چھُکھ یژھان کرُن، قرض دار کرُن معلوم، تٔمۍ سٕنٛدِس قرضس کر نکھٕ ووٚتھ۔ حسن چھِ علامہ البانی رحمۃ اللہ اتھ حدیث مبارکس بیان کوٚرمُت، یعنی معتبر، اتھنٹک روایت۔ قرض دار کرُن معلوم۔ مُسلمان گوٚژھا مُسلمانس قرض دِتھ سوٗد ہیوٚن؟ یہِ گوٚژھا گژھُن؟ یتھ پیٖرٕ وارِ منٛز تہِ چھا وٕنکیٚنس سوٗد یِوان ہٮ۪نہٕ لوٗکن؟ مُسلمان ہٮ۪وان؟ حدیث مبارک چھُ دپان، اگر بٔڑ عمل چھُکھ یژھان کرُن، ژٕ کر قرض دار معلوم۔ مُسلمان یُس نا مقروض آسہِ، یس قرض آسہِ، امہِ پتہٕ دپُس، چون قرض کرٕ بہٕ ادا۔ یہِ چھے بٔڑ عمل اللہ تعالیٰ ہس، ٹٲٹھ عمل اللہ تعالیٰ ہس۔ "أو تطرد عنه جوعا"، یا ما آسہِ تٔمِس بۄچھِ لٔجمٕژ، سۄ بۄچھِ کر تٔمۍ سٕنٛز دوٗر۔ بۄچھِ ما آسہِ تٔمِس، اگر اَسہِ ترٛٮ۪ن دۄہن ہُنٛد تہِ فاقہٕ نفر میلہِ، أسۍ دَپو تَس تہِ معافٕے تھاو، تَس تہِ وَنو أسۍ معافٕے تھاو۔ بیٚیہِ چھِ أسۍ زانان، مےٚ چھُ عجیٖب گژھان، بعض لوٗکَن ییٚلہِ چھِنہ وَنان صدقَس مُتعلِق خٲرات، تِم دَپان، ییٚتہِ کُس چھُ مُستحق کٔشیٖرِ منٛز؟ سُہ چھُ آسان بیت المال والٮ۪ن پَتہ، مُستحق کُس چھُ۔ چھا ییٚتہِ تِم تہِ لوٗکھ یِمن نہٕ اَکہِ وقتٕچ ژوٚٹ 24 گھنٹن اندر چھےٚ میسر کِنہٕ نہ؟ یہِ چھُ بیت المال والٮ۪ن پتہ آسان۔ یِتھے پٲٹھۍ چھُ جوٗ چھَنہٕ وۄنۍ اَکٲے بۄچھِ، جوٗوَس چھِ مُختٔلِف قٕسم، یُس زَن بُنیٲدی حاجت چھُ، سُہ تہِ یی جوٗ کِس دایرَس اندر۔ گوٚو یِم زَن بُنیٲدی ضروٗریات، بیسک نیڈس، تِم پوٗرٕ کرنس خٲطرٕ پنُن کردار ادا کرُن، یہِ چھے ٹٲٹھ عمل اللہ تعالیٰ ہس۔ بیان چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرمان، "ولأن أمشي مع أخ لي في حاجة أحب إلي من أن أعتكف في هذا المسجد"، یعنی المسجد المدینہ، "شهرا"۔ اوٚتام ٲسِو تُہۍ مدیٖنٕکۍ نعت بوزان، مگر امہِ مدیٖنُک یہِ امام فرمان، کائناتُک امام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، یتھ مدینہ چہِ مسجدِ اندر، مسجد نبویس اندر کرٕ بہٕ أکِس رٮ۪تس اعتکاف۔ کۭتِس کالس؟ سنت اعتکاف کوٗتاہ چھُ یِوان عادتاً کرنہٕ؟ 10 دۄہ۔ فرمان، أکِس رٮ۪تس کرٕ بہٕ اعتکاف، امہِ کھۄتہٕ چھُ مےٚ یہِ پسند کٲنٛسہِ مُسلمان بٲیِس سۭتۍ گژھٕ، تٔمِس یِم کُنہِ حاجتس منٛز بکار۔ کوٚت گٔے اَسہِ یہِ کِتاب؟ مُسلمان خاتوٗنہِ پیٚیہِ ہا غٲرن برونٛٹھ کنہِ، خاتوٗنہِ غٲرن برونٛٹھ کنہِ اَتھٕ پھٲلاوُن؟ مُسلمانس پیٚیہِ ہا، مےٚ چھُ یاد، واللہ، مےٚ چھِ مثال پٮ۪وان یاد سۄ بار بار۔ اَکہِ وِزِ آو اَسہِ أکِس بیت المالس اکھ شخصا، مجبوٗر اوس، اَمہِ پتہٕ گوس اِنکار۔ کینٛہہ ٹایم گوٚو، دوٚپُن، وۄنۍ حظ، مےٚ حظ ٲسۍ رۄپیَس 30,000 بکار، پتہٕ حظ دِتُکھ مےٚ فلٲنۍ جایہِ کرسچن مِشنری، تِمو دیُت 1 لچھ۔ پگاہ ییٚلہِ أمِس مُتعلِق کینٛہہ مسلہٕ آسہِ، تَمہِ دۄہ آسہِ مولوی نٕے بیٚیہِ واز پَرُن، پٔرِو سا عیٖسٲییتَس خلاف۔ مگر یہِ عیٖسٲییت پھٲلاوَن وول چھُ سُہ تہِ، یُس یہِ وٕچھان چھُ، اَمہِ پَتہٕ چھُ طاقت أمِس کہِ یہِ یی اَتھ منٛز بکار، وٕچھان چھُ تماشہٕ۔ چھُ گۄڈٕنیتھ اَتھ عیٖسٲییت پھٲلاونَس منٛز ذِمہٕ دار۔ أکِس رٮ۪تس کرٕ بہٕ مسجد نبویس منٛز اعتکاف، امہِ کھۄتہٕ چھُم یہِ پسند کہِ کٲنٛسہِ مُسلمان بٲیِس یِم کُنہِ أکِس حاجتس منٛز بکار۔ تتھ کٔژ رٮ۪تھ لگن؟ بعضے لگن تتھ کٔژ تام منٹ، بعضے گژھِ سیکنڈن منٛز تہِ یہِ کٲم، بعضے تِژھ تہِ آسہِ۔ فرموکھ، رٮ۪تس مسجد نبویس منٛز اعتکاف کرنہٕ کھۄتہٕ بہتر۔ ومن کف غضبہ ستر اللہ عورتہ۔ وۄنۍ چھُ وَنان کانٛہہ اِنسان، مےٚ چھُنہٕ حظ أمِس مُسلمان بٲیِس سۭتۍ معاملہٕ تیُتھ گژھان، تہٕ شرارت چھُ فطری عمل، شرارت چھُ کھسٲنی، مگر فرمان چھُس رسول اکرم صلی اللہ علیہ وسلم، یُس وۄنۍ یہِ شرارت ژاپان آسہِ، اللہ تعالیٰ کرِ أمۍ سٕنٛدٮ۪ن عٲبن ستر۔ رۄبہ منٛگان چھِ سانٮ۪ن عٲبن کر پردٕ پوش۔ ومن كظم غيظه ولو شاء أن يمضيه أمضاه ملأ الله عز وجل قلبه أمنا يوم القيامة۔ یُس وۄنۍ اکھ انسان یہِ غصہٕ اتھ پٮ۪ٹھ قابوٗ کرِ، یعنی أمِس مُسلمان بٲیِس پٮ۪ٹھ کڑِ نہٕ اتھ غصس، یہِ چھُ سیاق یِہوٚے۔ اللہ تعالیٰ کرٮ۪س آخرت کِس مٲدانس اندر امن و سکوٗن عطا۔ رۄبہ کر اسہِ تہِ تتھ اُمیدوار۔ ومن مشى مع أخيه في حاجة أثبتها له أثبت الله عز وجل قدمه على الصراط يوم تزل فيه الأقدام۔ یُس أمِس مُسلمان بٲیِس سۭتۍ اتھ حاجتس اندر چھُ گژھان، ژےٚ چھے فلٲنۍ جایہِ ضروٗرت، بہٕ یِمے سۭتۍ، چھُنہ ونان بہٕ یِمے سۭتۍ۔ وٕچھِو اجر کیٛاہ چھُ، الجزاء من جنس العمل۔ أمۍ تُلۍ نا یِم قدم، کوٚت چھُ پکان؟ مُسلمان بٲیِس بکار یِنہٕ خٲطرٕ سۭتۍ گژھان۔ کُنہِ جایہِ چھِ بعضے چھِ دفترس منٛز پٮ۪وان ضروٗرت، بعضے چھِ کٲنٛسہِ نفرس نِش تہِ پٮ۪وان ضروٗرت۔ کُنہِ تہِ جایہِ آسہِ أمِس مُسلمانس ضروٗرت، یِم قدم تُلِن۔ رسول اکرم صلی اللہ علیہ وسلم چھِس فرماوان، یِم قدم دٔررٲیی پُلہِ صراطس پٮ۪ٹھ آخرتس اندر رب العالمین۔ پُلہِ صراط چھُنا بوٗزمُت، خطرات چھِنا بوٗزمٕتۍ، مگر موٚزوٗرۍ وٕچھِو یِمن قدمن۔ أسۍ کیٛاہ چھِ؟ أسۍ چھِ ژھانٛڈان پُلہِ صراط بدل طریٖقہٕ۔ أسۍ دَپو اَتھ گٔژھ کینٛہہ وایڈنِنگ گژھٕنۍ، اَسہِ خٲطرٕ گژھِ ہا ترُن سہل۔ مگر یُس اَتھ علاج دیُت تقویت خٲطرٕ رسول اکرم صلی اللہ علیہ وسلم، سُہ رٹنہٕ خٲطرٕ چھُنہٕ تیار۔ اَمہِ پتہٕ چھُ اکھ نۄقطہٕ تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ انشاءاللہ اختتام۔ سُہ گوٚو یُس یہِ مُسلمان بٲیِس سۭتۍ اختلاف چھُ گژھان۔ اکھ بوٚڑ بارٕ مسلہٕ وُچھ مےٚ، اَسہِ چھُنہٕ اختلافس تہٕ جنگس درمیان فرق تگان کرُن۔ اختلافس تہٕ جنگس درمیان چھُنہٕ اَسہِ فرق تگان کرُن۔ أسۍ چھِ پرٛٮ۪تھ کُنہِ اختلافس سمجھان یہِ گوٚو جنگ۔ یہِ وُچھ مےٚ، یہِ چھُ گرن منٛز تہِ گژھان، بٲژن دۄن زن گژھِ اختلاف، اختلافُک مطلب گوٚو جنگ۔ بعض لڑایہِ وٕچھِو تُہۍ عجیٖب کیٛاہ چھُ، سیُن کیٛاہ رَنو آز؟ رۄبن چھِ طبیعت تھایمٕژ مُختٔلِف، کٲنٛسہِ چھُ آسان کانٛہہ چیٖز پسنٛد، بیٛاکھ چھُ آسان بیٛاکھ۔ یہِ چھُنہ رۄبن تھوٚومُت ارادے کونیس یا قانوٗنِ کونیس تحت مُختٔلِف۔ وۄنۍ گوٚو اختلاف، گژھِ نا اختلاف، اکھ دپہِ أسۍ کھٮ۪مو ہُہ، بیٛاکھ دپہِ أسۍ کھٮ۪مو یہِ، وۄنۍ گوٚو یہِ اختلاف۔ بعضن نِش گوٚو یہِ تہِ جنگ۔ اَسہِ اگر یہِ مسلہٕ سمجھ یی، اَسہِ گژھِ واریاہ انشاءاللہ مسائل گژھن سٲنۍ حل۔ گۄڈٕنِچ کتھ چھےٚ سمجھِنۍ اختلاف کِس بارس منٛز، اختلاف چھُ انسانن منٛز ضروٗری۔ مےٚ چھُنہٕ ضروٗرت وننٕچ اختلاف امتی رحمہ وغیرہ، سُہ بہٕ ونہٕ نہٕ تتھ رحمت، بہٕ ونہٕ زحمتٕے، تُہۍ وٕچھِو برونٛٹھ کُن۔ مگر بہٕ ونہٕ یہِ کہِ اختلاف چھُ ضروٗری۔ یُس زِندٕ نفر چھُ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اختلاف ضروٗری۔ اختلاف گوٚو کیٛاہ گۄڈٕ؟ اَسہِ چھِ رنٛگ مُختٔلِف، یہِ گوٚو اختلاف۔ اَسہِ چھِ شکل مُختٔلِف، یہِ گوٚو اختلاف۔ اَسہِ چھِ زبٲنۍ مُختٔلِف لوٗکن، یہِ گوٚو اختلاف۔ اَسہِ چھِ پسنٛد ناپسنٛد تہِ مُختٔلِف، یہِ چھُ اختلاف۔ پتہٕ چھُ اَسہِ سمجھ تہِ مُختٔلِف۔ بعضے چھِ أسۍ کانٛہہ کتھ بوزان أکسٕے مجلس منٛز، أکسٕے نفرس نِش، کانٛہہ سمجھان اکہِ آیہِ، کانٛہہ سمجھان بیٚکہِ آیہِ۔ یہِ چھُ رۄبہٕ سُنٛد قانوٗن اکھ، یہِ سمجھو۔ یہِ چھُ رۄبہٕ سُنٛد قانوٗن۔ اتھ چھِ ونان قانوٗنِ کونی۔ یِتھ پٲٹھۍ آفتاب چھُ کھسان مشرق کِنۍ، لوسان مغرب کِنۍ، یِتھے پٲٹھۍ چھُ قانوٗن کہِ لوٗکن منٛز گژھِ اختلاف۔ ولا یزالون مختلفین۔ امہِ پتہٕ کیٛاہ چھِ وۄنۍ ذمہٕ دٲری؟ ییٚلہِ وۄنۍ اگر دیٖن کِس معاملس منٛز یہِ اختلاف گوٚو، حتیٰ کہِ اگر دُنیا کِس معاملس منٛز تہِ اختلاف گژھِ، یہِ اختلاف چھا اَسہِ تھاوُن پسنٛد کِنہٕ ناپسنٛد؟ وۄنۍ چھِ شرعی ذمہٕ دٲری گژھان۔ اختلاف چھُ اَسہِ عام پٲٹھۍ کرُن، ہاں، پسنٛد حظ کِنہٕ ناپسنٛد؟ ناپسنٛد۔ چھِ ذمہٕ دٲری کیٛاہ گٔے سمجھٕنۍ؟ گۄڈٕنِچ کتھ گٔے سمجھٕنۍ کہِ اختلاف گژھِ ضروٗری۔ دوٚیِم کتھ گٔے سمجھٕنۍ کہِ اختلاف چھُ کرُن ناپسنٛد۔ ترٛیٚیِم مسلہٕ چھُ، اختلافس چھِ ختم کرنٕچ کوٗشش کرٕنۍ۔ وۄنۍ چھِ تِم آسان، تِم اختلاف، مثلاً کانٛہہ انسان زن دپہِ، أسۍ آے مسجد منٛز، سارنٕے گوٚژھ اکوے رنٛگُک لباس آسُن۔ یہِ چھُنہٕ ضروٗری، یہِ چھَنہٕ کانٛہہ محنتٕے، یہِ چھَنہٕ ضروٗرت۔ مگر ییٚمہِ ساتہٕ أسۍ گرس منٛز وٕچھو، مثلاً، اگر دۄن بٲژن آسہِ اختلاف، یہِ چھا ٹھیٖک کتھ؟ باین دۄن آسہِ اختلاف، یہِ چھا ٹھیٖک؟ والدینن آسہِ اختلاف، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ اتھ چھِ نہ، یہِ چھُ ختم کرنٕچ کوٗشش کرٕنۍ۔ کوٗشش امِچ چھےٚ عبادت۔ وۄنۍ اگر یہِ اختلاف ختم گوٚو، الحمدللہ۔ اگر نہٕ یہِ اختلاف ختم گوٚو، اتھ چھِ کم کرنٕچ کوٗشش کرٕنۍ۔ وۄنۍ ییٚلہِ نہٕ ختم گژھِ، تیٚلہِ گوٚژھ کم از کم گژھُن کیٛاہ؟ کم۔ تہٕ یہِ چھُ ایٖمٲنی بھایی چارس سۭتۍ اتھ واٹھ۔ تِکیٛازِ اَسہِ توٚر نہٕ فِکرِ اختلاف تہٕ جنگ۔ أسۍ چھِ اختلاف تہٕ جنگ کُنی کتھ نِوان۔ وۄنۍ ییٚلہِ اختلاف کم گوٚو، کوٗشش ٲس سٲنۍ۔ بعضے آسہِ سٲنۍ کوٗشش، توتہِ گژھِ نہٕ یہِ کم کِہیٖنۍ۔ اَمہِ پتہٕ چھُ وۄنۍ یہِ کم ایٖمان، اتھ اختلاف چہِ موجوٗدگی منٛز یہِ کوٚت ووت، سُہ چھُ وۄنۍ رۄبہٕ سُنٛد فٲصلہٕ۔ سٲنۍ محنت ٲس، اَسہِ کٔر، یا گوٚژھ ختم گژھُن، نتہٕ گوٚژھ کم گژھُن، اَسہِ کٔر محنت۔ فٲصلہٕ سُہ چھُ رۄبس اَتھِ۔ وۄنۍ کوٚت ووت یہِ اختلاف؟ یہِ روٗدا أتنٕے؟ یہِ گوٚوا ختم؟ سُہ چھُ رۄب زانان۔ مگر وۄنۍ چھُ یہِ اختلاف ہٮ۪تھ ایٖمٲنی اخوت۔ ژےٚ سۭتۍ چھُ مےٚ اختلاف، مگر ژٕ چھُکھ مُسلمان بوے۔ یہِ چھُ اَسہِ سمجھنٕچ ضروٗرت۔ مگر المیہ چھُ یہِ کہِ أسۍ چھِ دَپان، یَس سۭتۍ اَسہِ اختلاف آسہِ، مۄکلیو سُہ سانہِ اَمہِ منٛز نٮ۪بر۔ یہِ چھُ گرن منٛز تہِ گژھان، بٲژس گوٚو بٲژس سۭتۍ تہِ اختلاف، نیر سا ییٚمہِ گرٕ منٛز۔ والدینن تہٕ اولادن اختلاف، سٲری قطع تعلق یتھ أسۍ ونان۔ ہمسایس گوٚو ہمسایس سۭتۍ اختلاف، جنگ چھِ أسۍ سمجھان یہِ۔ یہِ سونچ چھُ اَسہِ بدلاوُن۔ اَسہِ چھُ سمجھُن کہِ بٲژ چھُ بٲژس خٲطرٕ بٲژٕے، اگرچہِ اختلاف گوٚو امہِ باوجوٗد۔ بوے چھُ بٲیِس خٲطرٕ بویی، اگرچہِ اختلاف گوٚو امہِ باوجوٗد۔ اتہِ نسن چھُ أکِس نۄقطس کُن اشارٕ کرُن لازم۔ اَسہِ چھِ اُمتس منٛز اکھ ذمہ دٲری امر بالمعروف و نہی عن المنکر، دوٚیمہِ طرفہٕ چھِ ذمہ دٲری وحدت اُمت۔ وحدت اُمتس پٮ۪ٹھ چھِ اَسہِ ایٖمٲنی اخوتس پٮ۪ٹھ محنت کرٕنۍ۔ بہرحال، مےٚ کوٚر آغازس منٛز عرض، رۄبن فرمو تتھ خٲطرٕ بُنیاد حبل اللہ، یعنی دیٖن اللہ۔ ییٚلہِ أسۍ دیٖن اللہس پٮ۪ٹھ جمع گژھو، انشاءاللہ أسۍ گژھو جمع۔ دیٖن اللہ ترٛٲوِتھ ییٚتنَس أسۍ دَپو أسۍ گژھو جمع، گۄڈٕ گژھِ نہٕ سُہ جمع، اجتماع۔ وۄنۍ اگر گژھِ، سُہ چھُ ضایع رۄبَس نِش۔ یہِ کوٚر مےٚ آغازسٕے منٛز عرض۔ مگر ییٚتنَس چھِ اکھ کتھ سمجھِنۍ، یتھ منٛز گوٚو افراط تہٕ تفریط۔ اکھ جماعت گٔے سۄ، تِمو دوٚپ اُمتس کرو اتفاق، سٲرسٕے وٹو أچھ۔ سٲرسٕے وٹو أچھ۔ شرکس تہِ دپو ادٕ یہِ تہِ آسہِ کینٛہہ نتہٕ کینٛہہ آسہِ، بدعتس تہِ دپو یہِ تہِ آسہِ کینٛہہ، صحابن تہِ اگر کانٛہہ بُرٕ ونہِ دپو نعوذ باللہ یہِ تہِ آسہِ کینٛہہ۔ سٲرسٕے وٹو أچھ، صرف أسۍ گٔژھۍ گژھٕنۍ کُنی۔ یہِ گوٚو اکھ جہالت، جہالت۔ بیٛاکھ اکھ جماعت درٛاے اتھ الٹہٕ، تِمو لوگ امر بالمعروف تہٕ نہی عن المنکر کِس ناوس پٮ۪ٹھ، کٔرٕکھ کٲم تتھ پٮ۪ٹھ، کٔرٕکھ محنت، مگر وحدت اُمتُک چیپٹرٕے ووٚٹُکھ، تھٲوٕکھ کِتابٕے ؤٹِتھ۔ یُس سلفن ہُنٛد منہج چھُ، تتھ منٛز چھِ اسہِ دُشوے چیٖز سۭتۍ سۭتۍ پکناوُن۔ تِکیازِ اکہِ طرفہٕ چھُ رۄب سُنٛد یہِ حُکم، "واعتصموا بحبل اللہ"، یہِ ما چھُ منسوخ گوٚمُت؟ یہِ چھُ حُکم برونٛٹھ پکناوُن، یہِ چھُ محنت کرٕنۍ اتھ پٮ۪ٹھ۔ تمیُک سُہ، مطلب، مظہر چھِ أسۍ ونان تتھ، مظہر گوٚو تمیُک ثبوٗت۔ ثبوٗت کِتھ پٲٹھۍ یی وجوٗدس؟ ثبوٗت یی وجوٗدس، بہٕ دِمہٕ تۄہہِ یِتھ پٲٹھۍ مثال۔ کانٛہہ شخص چھُ دپان، فلٲنۍ شخصس سۭتۍ کتہِ حض گژھِ اتفاق؟ سُہ نَے چھُنہٕ یہِ عقیٖدٕ مانٲنی، سُہ نَے چھُنہٕ یہِ منہج مانٲنی۔ یہِ چھُ ونان صحیح کتھ، یہِ چھُ صحیح کتھ ونان۔ مگر أمِس پرٛژھ ہا بہٕ سوال، دپاس، یِم تُہۍ چھِو یہِ صحیح عقیٖدٕچ تہٕ صحیح منہجٕچ کتھ کران، تُہنٛدِ اتفاقُک حال کیٛاہ چھُ؟ ییٚلہِ تتہِ آسہِ یِروٕنۍ ناو، یہِ چھُ بیان ثبوٗت کہِ تۄہہِ چھُو یہِ اتفاقٕچ کِتابٕے ؤٹمٕژ۔ تتنس کُس جواب چھُ چون؟ ہُتنس ووٚنُتھ ژےٚ، یہِ حض چھُ شرک ونان، مون مےٚ تالہِ پٮ۪ٹھ۔ ییٚتنس ووٚنُتھ ژےٚ، یہِ حض چھُ بدعت ونان، مون مےٚ تالہِ پٮ۪ٹھ۔ مگر ییٚتنس منہج کُن چھُ، علامہ فوزی الاثری فرماوان، الالفہ تجدها عند اہل السنت والاثر۔ فرمان، محبت چھُ یہِ ژھانٛڈُن، سُہ میلی ژےٚ اہل سنتن نِش، اہل اثرن نِش، یعنی اہل الحدیثن نِش۔ أمِس چھِنہ اَتھ معاملس منٛز تہِ لوٗکن معیاری نموٗنہٕ برونٛٹھ کنہِ تھٲوِتھ پیش کرُن۔ وٕچھِو، یہِ چھُ وحدت اُمت، ثبوٗت چھے کیٛاہ؟ والفرقہ تجدها عند اہل البدع والاہواء۔ روٗد تفرق بٲزی، سۄ لبکھ ژٕ کمن نِش؟ اہلِ بدعتن تہٕ خواہشات پرستن نِش۔ گوٚو، ییٚلہِ یہِ منہج سلفس پٮ۪ٹھ جماعت آسہِ، یِمن چھُ عملاً ثبوت ہاوُن۔ وٕچھِو، وحدت امت کیٛاہ گوٚو۔ مگر چھِ کتہِ نس أسۍ کھڑا؟ بہٕ کرٕ ییٚمہِ مثالہِ سۭتۍ اختتام۔ اکھ پھیٖرۍ کرن وول اکھ گوٚو کۄپوارہ۔ یہِ چھِ مےٚ مثال اکھ بوٗزمٕژ، بار بار چھِ مےٚ یِتھٮ۪ن موقعن پٮ۪ٹھ یہِ ؤنمٕژ تہِ۔ ییٚلہِ کۄپوارہ سایڈس گوٚو، اتہِ ژاو أکِس گرس، دوٚپُکھ، "مےٚ دِیِو ترٛیشہِ گِلاس اکھ۔" أمۍ کوٚڑ نفرن ترٛیشہِ گِلاس، یُتھُے أمۍ وُچھ یہِ ریش دراز، أمۍ دوٚپ یہِ، دوٚپنس، "ہے، ژٕ ما چھُکھ ہمو منٛز؟" دوٚپنس، "کمو؟" دوٚپنس، "یِم۔" وۄنۍ توٚر تۄہہِ فِکرِ، یعنی اہل حدیثو منٛز۔ دوٚپنس، "اہن حظ، آ، بہٕ چھُس تِمن۔" دوٚپنس، "یہِ ترٛیشہِ گِلاس دِ واپس۔" ترٛیشہِ گِلاس روٚٹ أمۍ واپس۔ أمۍ سمجھ کہِ شاید ما گوٚو، یتھ ونان چھِ تِم رانگ نمبر، مےٚ ما ووٚن یہِ جواب تہٕ مگر یہِ گوٚو مےٚ نۄقصان۔ کینٛہہ ٹایم گوٚو، یہِ آو أنٛدرٕ گُرُس ہٮ۪تھ۔ وۄنۍ ونو نمن، ما زانن نہٕ گُرُس کیٛاہ گوٚو۔ یہِ درٛاو دۄد ہٮ۪تھ أکِس تتھ نٔٹِس منٛز۔ دوٚپنس، "ژےٚ شوٗبی نہٕ ترٛیش، ژےٚ شوٗبی ییٚمہِ منٛز ترٛیش۔" یہِ اوس اکھ زمانہ، یتھ زمانس منٛز کیٛاہ اوس؟ "وکونوا عباد اللہ اخوانا، انما المؤمنون اخوہ، کأنہم بنیان مرصوص۔" امام شافعی سُنٛد یہِ فرماوُن، ییٚلہِ اگر ژٕ بوزکھ مغربس منٛز چھُ کانٛہہ سُنتس پٮ۪ٹھ، ژٕ آسکھ مشرقس منٛز، تٔمِس ٲسۍ سوزان سلام۔ تِم ٲسۍ 14مہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ اکھ أکِس وٕچھان، توحید السنتٕکۍ پیروکار اکھ أکِس وٕچھان۔ مگر از کیٛاہ چھُ حال، سُہ چھُ تۄہہِ سارنٕے پتہ۔ اس لیے ییٚلہِ اسہِ علمی طور وحدت امتس پٮ۪ٹھ کٲم چھےٚ کرٕنۍ، تتہِ چھُ نمونہ کے طور پر اسہِ کینٛہہ ہاوُن، ییٚمہِ سۭتۍ بیٚکِس فکرِ ترِ، آ، یہِ نہ چھُنہٕ باقین ہٕنٛدۍ پٲٹھۍ خیٲلی پلاو ونان، یہِ چھُ پٔزۍ پٲٹھۍ اسہِ نمونہٕ ہاوان عملی۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے رُت کرنُک توفیق۔ رۄبا، تمام مسلمان کرُکھ توحید و سنتس پٮ۪ٹھ جمع، تمام قسمہٕ کیو بدعاتو، شرکیاتو، خرافاتو، فتنو، فسادو نِش دِ نجات، سارنٕے کر اصلُک ہدایت، اسہِ سارنٕے ہُنٛد یہِ سمُن کر قبول۔ یہِ کینٛژھا ییٚتنس رُت وننہٕ آو، یہِ ورتاونُک دِ توفیق۔ یِم اسہِ اندر غلط فہمی، خٲمی، کوتاہی، رۄبا، تِم کر دوٗر۔ سٲنِس حالس پٮ۪ٹھ کر رحم۔ رۄبا، حاضرن ہٕنٛدۍ تمام نیک حاجات کر روا۔ اسہِ سارنٕے ہٕنٛدۍ گۄناہ کر معاف۔ سانٮ۪ن مرضن دِ شفا۔ سانٮ۪ن امواتن کر مغفرت۔ امت مسلمس پٮ۪ٹھ بن مہربان۔ تمام قسمہٕ کیو ظلم، زیادتیو، سختیو نِش دِ نجات۔ وآخر دعوانا أن الحمد لله رب العالمين.